الصلوٰۃ والسلام ٲسِن اسہِ سارنٕے رٲضی۔ بحق صلوات۔ تحریک کربلا پٮ۪ٹھ کینٛہہ سبق۔ یہِ چھُ موضوع سخن، تہٕ آز چھےٚ اتھ موضوعس پٮ۪ٹھ دوٚیِم مجلس تہٕ دوٚیِم نشست۔ یہِ کینٛژھا مےٚ راتھ تُہنٛدِس خدمتس منٛز بیان کوٚر، سُہ ونہٕ بہٕ تاکہِ واضح گژھِ کتھ۔ عزادٲری ہٕنٛز اہمیت ووٚن مےٚ۔ عزادٲری چھِ اہمیت واریاہ زیادٕ، تتھ چھُنہٕ شک کٕہٕنۍ تہِ۔ یہِ کینٛژھا راتھ وننَے روٗد، سُہ ونہٕ بہٕ آز۔ چونکہ کربلاہس چھُ پنُن مزاج قرآن مجیدس سۭتۍ رلان۔ تہٕ راتھ کوٚر مےٚ عرض تُہنٛدِس خدمتس منٛز، قرآن مجید چھُ اسہِ داستان بوزناوان، دلیل بوزناوان پرانٮ۪ن انبیاءن ہٕنٛز۔ اسہِ چھُ حکم دِوان قرآن، تُہۍ پٔرِو تہٕ پٔرِو داستان، پٔرِو تہٕ پٔرِو نبیَن ہٕنٛز داستان، حضرت ابراہیم سٕنٛز داستان، حضرت موسیٰ سٕنٛز دلیل، حضرت ہارون سُنٛد واقعہ، تاکہِ تُہۍ لٔبِو ہدایت یِم واقعہ پران پران۔ یِتھے پٲٹھۍ آو وننہٕ، کربلا پھِرِو تہٕ پھِرِو۔ ؤری کِس ؤریَس روٗزِو کربلا ونان، تاکہِ تُہۍ لٔبِو اَمہِ تل ہدایت۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ تُلُر پوشس پٮ۪ٹھ بیٚہوان چھُ تہٕ اَمہِ پوشہِ پٮ۪ٹھ چھُ یوٗر پننہِ خٲطرٕ تُلان، پرٛٮ۪تھ انسانس چھُ کربلا پٮ۪ٹھ یوٗر تُلُن، ہدایتُک یوٗر، پیغام، اصوٗل، دیٖن، اسلام۔ فکرِ ہٕنٛدۍ دیون، عقلہِ ہُنٛد دیون چھُ دیُن کربلاہس۔ یوٗتاہ اصل دیون دِموس أسۍ، تیوٗت نیرِ پیغام کربلا پٮ۪ٹھ۔ گِریہس چھِ نتہٕ واریاہ قٕسم۔ حضرت آدم علیہ الصلوۃ والسلامس متعلق چھُ یِوان وننہٕ، جناب آدمن ووٚد 200 ؤرین، مگر سُہ اوس توبُک اوٚش۔ یِتھ پٲٹھۍ چھُ لیکھِتھ رِوایاتن منٛز، اکھ دۄبا اکھ اوس، یتھ جایہِ حضرت آدم پرٛٮ۪تھ دۄہ اوس گژھان ودنہِ، تٔتھۍ دۄبس پٮ۪ٹھ۔ تیوٗتاہ اوس ودان خوفِ خۄدایس منٛز آدم، تیوٗتاہ اوس گِریہ کران خۄداے سٕنٛدِس خوفس منٛز آدم، تیوٗتاہ اوس عشقِ خۄدایس منٛز ودان، سُہ دۄب آو بٔرِتھ أمۍ سٕنٛدِ اوٚشہِ سۭتۍ۔ دۄب آو بٔرِتھ۔ پتہٕ ٲسۍ جانور یِوان، اتھ دۄبس پٮ۪ٹھ بیٚہوان، اتہِ ٲسۍ حضرت آدم سُنٛد اوٚش چٮ۪وان۔ پتہٕ ٲسۍ ونان یِم جانور، خۄداے، یتھ آبس کوٗتاہ لذت چھُ۔ حضرت آدم علیہ الصلوۃ والسلام ووٚتھُس، خۄدایا، مےٚ چھا وۄنۍ ٹھٹھٕ کران جانور؟ خۄدایَن ووٚنُس، نا آدم، یہِ نہ چھُے نہٕ ٹھٹھٕ ژےٚ کینٛہہ۔ اتھ اوٚشس چھُ مزے یُتھُے، یہِ چھُ توبُک اوٚش۔ یہِ چھُ خوفِ خۄدایس منٛز ہارنہٕ یِوان، خۄداے سٕنٛدِس خوفس منٛز والنہٕ یِوان۔ اتھ چھُ مزٕ پنُن یُتھُے۔ پتہٕ لیکھان علماء، یہِ گوٚو توبُک اوٚش۔ تہٕ یُس تہِ اوٚش کربلاہس پٮ۪ٹھ ہارنہٕ یِیہِ، یُس تہِ اوٚش أچھو منٛز سید الشہداء سٕنٛدِس ناوس پٮ۪ٹھ وسہِ، امِچ اہمیت کۭژاہ گژھِ آسٕنۍ؟ ہُتھ توبہٕ کِس اوٚشس چھِ جانور یِوان چیٚنہِ۔ چٲنِس تہٕ میٲنِس اوٚشس، یُس سید الشہداء سٕنٛدِس ناوس پٮ۪ٹھ وسان چھُ، اتھ چھِنہٕ جانور یِوان تُلنہِ کینٛہہ، اتھ چھِ عرشہِ پٮ۪ٹھٕکۍ ملائک یِوان تُلنہِ۔ مےٚ اوس سوٗنٛچمُت کہِ راتھٕے یوتن کرٕ بہٕ مقدمہٕ بیان تہٕ أزکہِ پٮ۪ٹھ کرٕ بہٕ موضوع شروع، مگر واریاہ کتھ روز راتھ بیان کرنے۔ مےٚ کٔر فقط عزادٲری متعلق کتھ۔ عزادٲری چھِ بیٚیہِ تہِ کینٛہہ لوٲزمات سۭتۍ سۭتۍ۔ یِم تہِ چیٖز عزادٲری منٛز اکار بکار یِوان چھِ، ابزار چھِ، ابزار عزادٲری ہٕنٛدۍ، تِمن چھُ ناو یِوان دِنہٕ شعائر، شعائر حسینی، شعائر حسینی۔ یُس کٹھ ذبح کوٚر حضرت ابراہیمن علیہ الصلوۃ والسلامن، سُہ کٹھ بنیو محترم۔ سُہ سُہ کیازِ بنیو محترم؟ سُہ بنیو شعائر اللہ، خۄداے سٕنٛز نِشٲنی۔ حضرت ہاجرن یِمن دۄن پہاڑن درمیان دورٕ دورٕ کرِ، تِم زٕ پہاڑ صفا تہٕ مروہ، تِم بنے محترم۔ کیازِ بنے محترم؟ تِمن آو وننہٕ شعائر اللہ، خۄداے سٕنٛز نِشٲنی۔ تِمن کُن وٕچھِتھ پیٚیہِ خۄدا یاد۔ یِتھے پٲٹھۍ چھِ کینٛہہ نِشٲنیہِ امام حسینس پننہِ۔ یِم تہِ ابزار، یِم تہِ ٹوٗل عزادٲری منٛز بکار یِن، تِمن چھِ ونان شعائر حسینی۔ تِہُنٛد احترام چھُ پرٛٮ۪تھ شیعس پٮ۪ٹھ، بلکہِ پرٛٮ۪تھ انسانس پٮ۪ٹھ وٲجِب۔ منٛزباگ چھُ دٲیرس یہِ فرشِ عزا، أکہِ یہِ فرشِ عزا، یہِ تہِ چھُ شعائر حسینیو منٛز اکھ۔ خاکہِ پلیٹ، اتھ منٛز خاک، یہِ چھُ شعائر حسینی۔ یِم کرٛہِنۍ بینر، یِم چھِ شعائر حسینی۔ نہ، یِم چھِ سٲری لوٲزمات امِکۍ لٲزم۔ نہ، یِمو ورٲے گژھِ نہٕ عزا یِتھ پٲٹھۍ کینٛہہ۔ یعنی یِم چھِ رنٛگ دِوان عزادٲری۔ کرٛہُن پلو، شعائر حسینی۔ یُس تہِ چیٖزا امام حسینس علیہ السلامس سۭتۍ منسوب گوٚو، تتھ کھوٚت عزت۔ راتھ دیُت مےٚ مثال اصحابِ کہفن ہٕنٛدِس تٔمِس ہوٗنۍ سٕنٛز، نجس جانور ہوٗن، مگر پنُن پان رلووُن تھزرس سۭتۍ۔ سُہ موٚکُر، سُہ نجس جانور رلیو تھزرس سۭتۍ، تِمن سۭتۍ رلیو یِمن خۄداین احترام اوس بخشمُت، یِمن خۄداین تھزر اوس بخشمُت۔ ییٚلہِ پگاہ جنتس اصحابِ کہف اژن، تٔمِس ہوٗنِس نِن پانس سۭتۍ توٚتُے جنتس منٛزٕے۔ تتہِ گژھِ نہٕ کانٛہہ بید باو۔ یتھ جایہِ تِم بیہن، تتھ جایہِ آسہِ بۄنہٕ کنہِ ہوٗن تہِ بِہِتھ تِہُنٛد۔ کیازِ؟ یہِ ہوٗن گوٚو منسوٗب تِمن سۭتۍ، یِم خۄداے ژھانٛڈنہِ درٛامٕتۍ ٲسۍ۔ چھا ٹھیٖک؟ بیٚیہِ چھُ یہِ نجس جانور ہوٗن۔ امام حسین علیہ السلام سٕنٛدِس ناوس پٮ۪ٹھ یُس تہِ چیٖز منسوٗب گوٚو، سُہ تہِ کھسہِ توٚتُے۔ بہٕ دِمہٕ تۄہہِ مثال، اوٚتامَتھ چھُ آسان معموٗلی زٔمیٖن پلاٹا اکھ، یہِ چھُنہٕ کٲنٛسے ہُنٛد، یا چھُ گورمنٹ لینڈ، نتہٕ چھِ کٲنٛسہِ ہٕنٛز ملکیت، زٔمیٖن پلاٹ۔ انسان بے وضوٗ آسہِ، کھسہِ اتھ پلاٹس پٮ۪ٹھ، پکہِ۔ ہوٗن یی، کھسہِ امہِ پلاٹ پٮ۪ٹھ، ہوٗن کرِ نجس تہِ یہِ پلاٹ، گۄناہ ما چھُ؟ أمۍ نفرن کٔر وۄنۍ نیت، بہٕ چھُس یہِ زٔمیٖنس 5 مرلہٕ، یہِ زٔمیٖن 1 کنال بخچان، وۄنۍ چھےٚ یہِ مسجد۔ گٔے تمام حُکم تبدیٖل۔ وۄنۍ ہیٚکہِ نہٕ ہوٗن اَمہِ پٮ۪ٹھ پٔکِتھ۔ اکھ گوٚو مسجدِ ہُنٛد، بیٛاکھ گوٚو مسجد۔ یِم چھِ زٕ چیٖز۔ اکھ چھُ آسان، یہِ حظ زٔمیٖن چھُ مسجد ہٕنٛدِس ناوس، سُہ گوٚو اکھ۔ بیٛاکھ گوٚو، نہ حظ، یہِ زٔمیٖن پلاٹٕے چھُ مسجد، چاہے پتہٕ اتھ بلڈنگ بنہِ پٮ۪ٹھ یا نہ بنہِ، اتھ چھُ برابر حُکم مسجدِ ہٕنٛدۍ۔ تۄہہِ توٚروٕ فِکرِ؟ بلڈنگ چھنہٕ مسجد کینٛہہ، دیوار چھنہٕ مسجد کینٛہہ، یہِ ٹیٖن چھُنہٕ مسجد کینٛہہ۔ مسجد چھُ پلاٹ اصلی۔ تۄہہِ توٚروٕ فِکرِ؟ اگر پلاٹس 10 پۄہر تہِ تل وسو، تل تہِ کیٛاہ چھےٚ سۄ؟ اگر 20 پۄہر تہِ ہیوٚر کھسو، ہیٚرِ تہِ کیٛاہ چھےٚ سۄ؟ مسجدٕے۔ اوٚتامَتھ اوس یہِ عام پلاٹ، عام پلاٹ۔ اتھ ٲس نہٕ کانٛہہ قدر قۭمتھ تِژھ کینٛہہ۔ مگر یا نیت گٔے، وۄنۍ چھےٚ یہِ مسجد، وۄنۍ ہٮ۪ککھ نہٕ بے غسل ژٕ اتھ پلاٹس پٮ۪ٹھ استاد روٗزتھٕے۔ یہِ گوٚو منسوٗب کٔمِس سۭتۍ وۄنۍ؟ یِتھے پٲٹھۍ اوٚتامَتھ اوس یہِ عام پلو، دُکانس پٮ۪ٹھ اوس مٔلۍ، کٲفِر اوس کٕنان، لا مذہب اوس کٕنان، ژےٚ اوٚنتھن یہِ عام پلو، أتی کوٚرتھن منسوٗب، یہِ چھُ علم حضرت ابوالفضل۔ أسۍ چھِ ونان، اللهم صل على محمد وآل محمد وعجل فرجهم۔ ییٚلہِ کانٛہہ چیٖز منسوٗب گوٚو کُنہِ تھزرس سۭتۍ، وۄنۍ چھُ اتھ احترام تٔمۍ سُنٛدُے۔ ہُتھ زٔمیٖن پلاٹس چھُ وۄنۍ احترام خۄداے سُنٛد۔ بے غسل ہٮ۪کو نہٕ اورٕ أژِتھ۔ اتھ کپرٕ ٹُکرس چھُ وۄنۍ احترام کٔمۍ سُنٛد؟ حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد۔ اوٚتامَتھ ٲس یہِ ۂٹ، یہِ ٲس کُلِس پٮ۪ٹھ، یہِ ٲس بینٛڈ سازس منٛز، یہِ ٲس کتہِ تام، یہِ اوس بورڈ کٕنُن۔ وۄنۍ گوٚو یہِ منسوٗب امام بارگاہس سۭتۍ، لٔج یتھ دیوارس، لٔجِکھ یہِ ۂٹ، وۄنۍ بنے یہِ ۂٹ محترم، أسۍ چھِ أتھۍ وۄنۍ پھش دِوان۔ یہِ بنے وۄنۍ شعائر۔ یعنی امہِ ذٔریعہٕ چھُ امام حسینس کُن پکان انسان۔ یہِ امام بارگاہ بنیو شعائر۔ بہٕ دِمہٕ تۄہہِ مثال، یہِ چھِ عبا میٲنۍ۔ مےٚ چھِ امہِ برونٛہہ تہِ واریاہ لٹہِ یہِ مثال دِژمٕژ۔ یہِ چھِ عبا میٲنۍ۔ اگر یہِ عبا مےٚ آسہِ نہٕ لٲگِتھ کینٛہہ، یہِ آسہِ کٲنٛسہِ غٲر مُسلمانس لٲگِتھ، کٲنٛسہِ کٲفرس لٲگِتھ، یہِ عبا چھَنہٕ تَمہِ وِزِ محترم۔ یہِ چھِ تٔمۍ سٕنٛز پراپرٹی، یہِ ٲسۍتن خبر کیٛاہ تہِ، تٔمِس ٲسۍتن عمامہٕ تہِ لٲگِتھ۔ وۄنۍ چھےٚ یہِ عبا أکِس عام انسان، مےٚ ہِوِس عام انسان سٕنٛز۔ وۄنۍ چھُ اتھ تھوڑا درجہٕ بدلان، کیٛازِ بہٕ چھُس کلمہٕ گو۔ اگر یہِ ؤسۍ پیٚیہِ، تُہۍ ؤتھِو تھوٚد، دٕنِو، دِیِو اتھس کٮ۪تھ۔ کیٛازِ پراپرٹی ہولڈر بدلیو، پراپرٹی ہولڈر بدلیو۔ وۄنۍ چھےٚ یہِ عبا میٲنۍ کینٛہہ، یہِ چھِ مجتہد سٕنٛز، عام مجتہد سٕنٛز۔ وۄنۍ اگر تٔمِس شانو پٮ۪ٹھ ؤسۍ پیٚیہِ، تُہۍ کیٛاہ کٔرِوُس؟ وۄنۍ ہنا دِیوُس واپس۔ وۄنۍ چھَنہٕ یہِ عام مجتہد سٕنٛز کینٛہہ، یہِ عبا چھےٚ رہبرِ انقلاب سٕنٛز۔ یہِ رہبر چھِ حضرت آغائے سیستانی سٕنٛز۔ تُہۍ کیٛاہ کٔرِو اَتھ؟ تُہۍ دِیِو نہٕ واپس یہِ۔ یہِ روزِ وۄنۍ گرِ توٚبرُک۔ یہِ چھےٚ سۄے عبا یۄس تَمہِ کٲفرس ٲس لٲگِتھ۔ مگر مٲلِک بدلیو، ملکیتُک حُکم بدلیو۔ یِتھ پٲٹھۍ مےٚ ووٚن، پلاٹ اوس، زٔمیٖن پلاٹ، یہِ اوس عام انسان سُنٛد۔ وۄنۍ بدلووُکھ اَمیُک مٲلِک، وۄنۍ بخشُکھ یہِ خۄدایس، وۄنۍ بنیو یہِ شعائر اللہ۔ یہِ عام پلاٹ، وۄنۍ بنے یہِ مسجد، حُکمٕے گوٚو تبدیٖل اَنٛد ہٮ۪تھ۔ وۄنۍ اگر یہِ عبا آسہِ نہٕ مرجع سٕنٛز کینٛہہ، یہِ آسہِ عبائے حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، اگر یہِ ؤسۍ پیٚیہِ، اتھ یِیہِ نہٕ چھلہٕ کرنہٕ، پیوٗنٛت پیوٗنٛت نیُن لُکھ گرٕ توٚبرُک۔ یِتھٲے مثال چھِ ییٚتنَسن۔ آز چھُ شب، دوٚیِم شب۔ آز کُس درد چھِ أسۍ معموٗلن پران پرٛٮ۪تھ کُنہِ جایہِ، دُنیاہس پرٛٮ۪تھ کُنہِ جایہِ چھُ دوٚیمہِ شب اکھ خاص مُصیبت تہٕ خاص درد یِوان پرنہٕ۔ تیٚلہِ سا ؤنِو، امام حسین علیہ السلام سُنٛد کربلا واتُن۔ پرٛٮ۪تھ کُنہِ جایہِ بوٗزِو تُہۍ یی۔ یعنی یہِ چھُ اورَے، یِتھ پٲٹھۍ شیٚیِمہِ محرم چھُ اَسہِ حضرت علی اصغر، سٔتِم محرم چھُ مہرازس سۭتۍ منسوٗب، ٲٹھِم محرم چھُ علمدارس سۭتۍ منسوٗب۔ یِتھَے پٲٹھۍ چھُ دوٚیِم محرم وننہٕ یِوان، کیٛازِ دوٚیِم محرم چھُ وٲتمٕتی، قدم چھُ ترٛوومُت سید الشہداہن کتھ پٮ۪ٹھ؟ سۄ زٔمیٖن یۄس امہِ برونٛہہ عام زٔمیٖن تہِ ٲس نہٕ کینٛہہ، تَتھ اوس امہِ برونٛہہ خاصیت، حضرت آدمن چھُ تَتھ زٔمیٖنَس پٮ۪ٹھ ووٚدمُت۔ حضرت نوحن تہِ چھُ اتھ زٔمیٖنَس پٮ۪ٹھ ماتم کوٚرمُت۔ حضرت ابراہیمن تہِ چھُ اتھ زٔمیٖنَس پٮ۪ٹھ ماتم کوٚرمُت۔ وُنہِ ٲس نہٕ اتھ سۄ تھزر کینٛہہ۔ پتہٕ آو سید الشہداء دوٚیمہِ محرمہٕ، تیٖتِس کالس وٲلِن نہٕ اہلِ بیت اتھ زٔمیٖنَس پٮ۪ٹھ بۄن کِہیٖنۍ، ییٖتِس کالس نہٕ یہِ گۄڈٕ مٔلۍ۔ ییٚلہِ أسۍ سارنٕے سوال کرو، امام حسین علیہ الصلوۃ والسلامن کیازِ ہیٚژ کربلہٕچ زٔمیٖن مٔلۍ؟ دپان چھِ تورٕ جواب، تٔمۍ ہیوٚت مقبر خٲطرٕ مٔلۍ۔ یوٗتاہ چھا مقبر خٲطرٕ مٔلۍ یِوان ہٮ۪نہٕ؟ یوٗت مربع میٖل، 15 کِلوٗمیٖٹر زیچھر، یہِ چھا مقبر؟ نہ۔ أمِس چھِ یہِ پراپرٹی وۄنۍ پنٕنۍ بناوٕنۍ، پتہٕ بخشِنۍ بیٚیہِ واپس اَسے۔ برابر عبایہِ ہٕنٛز مثال۔ یعنی یہِ زٔمیٖن چھےٚ شعائر اللہ بناوٕنۍ، خۄداے سٕنٛز نِشٲنی۔ گوٚو یُس تہِ چیٖز امام حسین علیہ السلامس سۭتۍ رلیو، یہِ گوٚو منسوٗب سید الشہداہس۔ اتھ تہِ چھُ وۄنۍ عزت تٔمۍ سُنٛدُے۔ اتھ چھُ وۄنۍ عزت تٔمۍ سُنٛدُے۔ أتھۍ چھِ ونان شعائر اللہ، خۄداے سٕنٛز نِشٲنی۔ تہٕ خۄداے سٕنٛدِ نِشٲنی ہُنٛد احترام چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانس پٮ۪ٹھ وٲجِب۔ اکھ صلوات ہا پرو۔ شیٚیِم سرکارِ ہدایت حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ امام صادق فرماوان، اگر کانٛہہ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ مجلس خٲطرٕ کانٛہہ پونٛسہٕ خرٕچ کرِ، کانٛہہ مال خرٕچ کرِ، یا امام حسین نہِ مجلس خٲطرٕ تکلیف برداشت کرِ، یا کرِ مال خرٕچ، نتہٕ کرِ تکلیف برداشت، یہِ تہِ بنیو زائرِ حضرت امام۔ أسۍ چھِ وٕنکیٚس سٲری زائر، چھِنہ؟ زائر، چاہے کانٛہہ تور زیارتس گوٚو یا نہ گوٚو، مگر یور تہِ آو۔ أسۍ چھِ سٲری وٕنکیٚس زائر۔ أمِس زائرس کیٛاہ چھِ اہمیت؟ زن کوٚر أمۍ 1,24,000 نبیَن سۭتۍ مصافہٕ، ہینڈ شیک۔ یۄس کربلٕچ زٔمیٖن حضرت امام حسینن مٔلۍ ہیٚژ، پتہٕ بخشِن بیٚیہِ واپس بنی اسدٮ۪ن، یعنی پنُن پرٛاو ترٛٲونس منٛز، وۄنۍ بنووُن یہِ محترم۔ یہِ بنے وۄنۍ پراپرٹی کٔمۍ سٕنٛز؟ حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛز۔ توے دپان، اگر کُنہِ جایہِ تُہۍ 22 کلوٗمیٖٹر دوٗر نیٖرِو، وۄنۍ چھو تۄہہِ پٮ۪ٹھ قصر، وۄنۍ ہیٚکِو نہٕ تُہۍ برابر نٮ۪ماز پٔرِتھ کِہیٖنۍ، سوائے نہٕ کربلہٕچہِ زٔمیٖنہِ پٮ۪ٹھ۔ حالانکہ مرجعو چھُ یہِ تھوڑا ژمٹومُت، تِم چھِ ونان زیرِ گنبدِ حضرت سید، اتٮ۪ن چھَنہٕ قصر کٲنٛسہِ۔ اگر زٲیِر 1,00,000 کلوٗمیٖٹر ژٔٹِتھ تہِ واتہِ اورٕ، 1000 کلوٗمیٖٹر ژٔٹِتھ تہِ واتہِ، مسجد الحرامس منٛز چھا قصر؟ مسجد الحرام کِس احاطس نٮ۪بر چھا قصر؟ مگر روضہ حضرت ابا عبداللہ زیرِ گنبدِ سید الشہداء چھنہٕ قصر نٮ۪ماز، اتہِ چھےٚ برابر۔ کیازِ؟ یہِ چھُ وطن چون تہٕ میون۔ یہِ چھُ وطن، زٔمیٖن مٔلی ہیٚژمٕژ امام حسینن کٔمۍ سٕنٛدِ خٲطرٕ؟ گوٚو، اتہِ یُس زوار زیارتس گژھِ، یہِ چھُنہٕ مسافر اتہِ نسن کِہیٖنۍ۔ یہِ چھُ آمٕژ یہِ زٔمیٖن أمۍ سٕنٛدِ خٲطرٕ مٔلۍ ہٮ۪نہٕ، پتہٕ آمٕژ بخشنہٕ۔ وۄنۍ چھِ توے دپان، پوٗرٕ کربلا اگر تٔمۍ مٔلۍ ہیوٚتمُت چھُ، تتٮ۪ن کیازِ چھنہٕ قصر، أتی کیازِ چھِ قصر؟ اتھ چھُ یہِ وجہ یِوان وننہٕ کہِ پتہ چھنہٕ کپٲرۍ کپٲرۍ ہیوٚتُن، مگر ییٚتٮ۪ن پانہٕ دفن چھُ، تتھ چھُ پوٗرٕ اطمینان، یہِ چھُ تٔمۍ کُنہِ تہِ حالتس منٛز مٔلۍ ہیٚژمٕژ۔ توے دپان، اتٮ۪ن چھنہٕ قصر کِہیٖنۍ۔ فرماوان صادق آل محمد، "ان الاجابۃ تحت قبتہ والشفاء فی تربتہ۔" امام حسین علیہ الصلوۃ والسلام سٕنٛز ذاتٕے چھِ ییٖژاہ عظیٖم۔ امام حسین علیہ الصلوۃ والسلام سُنٛد مرتبہٕ چھُ یوٗتاہ تھوٚد تہٕ خۄدایَس چھُ سید الشہداء یوٗتاہ ٹوٹھ۔ "ان الاجابۃ تحت قبہ"، پرٛٮ۪تھ کانٛہہ دُعا چھُ تٔمۍ سٕنٛدِس ضریح کِس قُبس برونٛہہ بۄنہٕ کنٮ۪تھ قبوٗل گژھان۔ بیٚیہِ، "والشفاء فی تربہ"، کُنہِ میٚژِ چھُنہٕ یوٗتاہ قدر و قیمت، ییٖژاہ اَتھ میٚژِ چھِ قدر و قیمت، یۄس کٔمۍ سٕنٛز چھِ؟ حضرت امام۔ "والشفاء"، اَتھ میٚژِ منٛز، اَتھ تُربتہِ منٛز چھُ خۄداوندِ کریٖمن شفا ترٛوومُت بٮ۪مارن ہٕنٛدِ خٲطرٕ۔ سۄ گٔے سۄ میٚژ، وۄنۍ یہِ میٚژ یۄس برونٛہہ کنہِ پلیٹس منٛز آسان چھےٚ، ییٚلہِ یہِ تہِ منسوٗب تتھ میٚژِ سۭتۍ گژھِ، امِچ قدر قیمت تہِ چھِ تِژٕے ہُران۔ اکھ صلوات ہا۔ مےٚ ووٚن کہِ راتھ گِریہ تہٕ مجلس عزا برپا کرٕنۍ کۭژاہ اہمیت چھےٚ، توے دوٚپ مےٚ اکھ کتھا اکھ یۄس ضروٗری ونٕنۍ چھےٚ عزادٲری سۭتۍ، سۄ گٔے عزادٲری ہٕنٛدۍ لوٲزمات۔ عزادٲری منٛز یِم چیٖز استعمال گژھان، امام بار چھُ استعمال گژھان عزادٲری منٛز، تعزیہ چھُ استعمال گژھان، علم چھِ استعمال گژھان، یِم پردٕ چھِ استعمال گژھان، یِم بینر چھِ استعمال گژھان، یُتُے یوت نہٕ کینٛہہ، یہِ سبیٖل یۄس تُہۍ ترٛیش بٲگراوان چھُو، یہِ تہِ چھِ عزادٲری ہٕنٛدیو لوٲزماتو منٛز۔ یہِ کھٮ۪ن یُس تُہۍ امام حسینس ناوس پٮ۪ٹھ بٲگراوان چھِو، یہِ تہِ چھُ عزادٲری ہٕنٛدیو لوٲزماتو۔ گوٚو، یِم بنے سٲری شعائر، شعائر حسینی، یعنی تِم چیٖز یِم واتناوان امام حسینس اور۔ تِم چیٖز یِم واتناوان حضرت امام حسینس علیہ السلامس کُن۔ توے چھُ قرآن مجید فرماوان، "ومن يعظم شعائر الله"، ییٚمۍ تہِ انسانن، "ومن يعظم"، یُس تہِ اکھاہ تعظیٖم کرِ، تکریٖم کرِ، عزت کرِ، احترام کرِ شعائر الله، خدایہِ سٕنٛدٮ۪ن نِشٲنِیَن، تٔمِس چھُ پَے خداے کیٛاہ چھُس دِوان۔ فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ۔ خداے چھُ أمِس دِلس منٛز تقویٰ کران پٲدٕ۔ کیٛازِ؟ أمۍ کٔر خداے سٕنٛزِ نِشٲنی احترام۔ چوٗنٛکہِ وٕنکیٚنس بدلیو وۄنۍ زمانہٕ، کلچر بدلیو، لُکن ہُنٛد طور طریٖقہٕ بدلیو، لُکن ہُنٛد طور طریٖقہٕ بدلیو، رہن سہن بدلیو، مزاج بدلے، کٲم کرنُک سٹایل بدلیو۔ سوشل میڈیا آو، فیس بُک آو، یوٗٹیوٗب آو، باقٕے باقٕے چیٖز آے۔ پرٛٮ۪تھ کانٛہہ انسان آرام سان کتھ ہٮ۪کان کٔرِتھ، واتنٲوِتھ ہٮ۪کان دُنیاہس نِش۔ یِم تہِ اعتراضات عزادٲری پٮ۪ٹھ تہٕ شعائر حسینیس پٮ۪ٹھ گژھن، عزادٲری پٮ۪ٹھ چھِ اعتراض کران وۄپر، یِم بیٚکہِ فقہٕکۍ سٲنۍ مُسلمان بٲے چھِ، تِم چھِ وَنان، "تُہۍ کیٛازِ چھِو وَدان؟" تِم چھِ کران اعتراض۔ مگر یِم شعائر حسینی چھِنہ، اَتھ پٮ۪ٹھ چھِنہٕ وۄپر کران اَسہِ اعتراض کینٛہہ۔ اَتھ پٮ۪ٹھ کَم چھِ کران اعتراض؟ پَنٕنۍ۔ امام حسینس ناوس پٮ۪ٹھ ترٛیش بٲگراوٕنۍ، چاے بٲگراوٕنۍ، بتہٕ دیُن، امام حسینس ناوس پٮ۪ٹھ خاک برونٛہہ کنہِ تھاوٕنۍ، 10 شبن بِہُن، صبح پٮ۪ٹھ شام تام ماتمٕے ماتم، بینرن ہُنٛد گنٛڈُن، اتھ پٮ۪ٹھ چھِ کُنہِ ساتہٕ اعتراض پننٮ۪ن ہُنٛد یِوان۔ تِم چھِنہٕ ضِد سۭتۍ اعتراض کران، کیونکہ سوال کرُن چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد حق۔ مگر گۄناہ کر چھُ ییٚلہِ نہٕ تِمن جواب یی یورٕ دِنہٕ کِہیٖنۍ؟ یہِ چھُ گۄناہ۔ کُنہِ ساتہٕ چھِ أزکِس زمانس منٛز کینٛہہ جوان سٲنۍ، یِم پٔرمٕتۍ لیکھمٕتۍ جوان چھِ، اعتراض کران کہِ یُس پونٛسہٕ عزادٲری پٮ۪ٹھ خرٕچ گژھنہٕ یِوان چھُ، سُہ زن کرہو نہٕ اتھ پٮ۪ٹھ خرٕچ، کٲنٛسہِ غریٖبس دِمو، کٲنٛسہِ فقیٖرس دِمو، کٲنٛسہِ غریٖبس بناوو مکان۔ بیٚیہِ چھُ 14 شبن مجلس، 14 صاحبِ خانو چھِ شب کٔرمٕتۍ۔ أکِس أکِس شبس اگر کِہیٖنۍ تھاوو نہٕ رۄپیہِ لچھ، 50,000 غریٖب پٲٹھی، اکھ مکان بنہِ کٲنٛسہِ، اکھ مکان بنہِ امہِ سۭتۍ کٲنٛسہِ۔ کیٛاہ ہٮ۪کوا یہِ کٔرِتھ أسۍ؟ پرٛٮ۪تھ أکِس مرجع سُنٛد جواب بوٗزِو۔ بہٕ انہٕ ہا لسٹے سۭتۍ۔ مجلسہِ منٛز چھُنہٕ سُہ موزوٗن سُہ اَکہِ اَکہِ ناو تِہُنٛد وَنُن کینٛہہ۔ بہٕ وَنہٕ تۄہہِ مثال، نیٚبرٕ کَنہِ چھےٚ مسجد ییٚتہِ بیٚمنِس منٛز، یِہوٚے لۄکٕٹ۔ یہِ چھُ امام بارگاہ۔ اگر تۄہہِ گرِ کانٛہہ پونٛسہٕ دی، یہِ دیٖزِ بیٚمنِچہِ پھلٲنۍ مسجدِ، سُہ لگہِ امام بارگاہَس سُہ پونٛسہٕ۔ اگر پونٛسہٕ یی دِنہٕ، یہِ دیٖزِ پھلٲنۍ نفرس، سُہ ہٮ۪کا بہٕ ییٚمِس دِتھ؟ یعنی سٲنِس فقہس منٛز چھِ اتھ تیٖژاہ سینزِٹِوِٹی، تیوٗتاہ پیچیدٕ مسلہٕ چھُ، اکہِ مسجدِ ہُنٛد پونٛسہٕ ہٮ۪کو نہٕ أسۍ بیٚکِس مسجد دِتھ، تہٕ مسجدِ ہُنٛد پونٛسہٕ امام بارگاہس ہٮ۪کو نہٕ دِتھٕے، سُہ چھُنہٕ سوالٕے تورٕ۔ یعنی اکہِ مدُک چیٖز ہیٚکہِ نہٕ بیٚکِس مدس رٔلِتھ کِہیٖنۍ۔ تابحال عزادٲری ہُنٛد پونٛسہٕ، یتھ نیت گٔے، یہِ دِمہٕ بہٕ عزادٲری پٮ۪ٹھ، یہِ ہیٚکہِ نہٕ بیٚیہِ کُنہِ چیٖزس خرٕچ گٔژھِتھ۔ شرعی مسلہٕ چھُ یِہوٚے، اکھ گوٚو ہِبہٕ کرُن، ہِبہٕ۔ مےٚ کوٚر کانٛہہ چیٖزا، زٔمیٖن ٹُکرا ہِبہٕ دیُتمُت، یہِ گٔے ژےٚ، بہٕ ہٮ۪کا واپس نِتھ یہِ؟ نہ، شرعی طور ہٮ۪کہٕ نہٕ بہٕ واپس نِتھ۔ وۄنۍ اگر مےٚ ہِبہٕ کوٚر، اتھ بنیو وۄنۍ ہِبہٕ با قبضہٕ، تٔمۍ کوٚرُس وۄنۍ قبضہٕ تہِ، بہٕ ہٮ۪کا واپس نِتھ؟ ییٚمۍ صاحبِ نیازن نیاز کوٚر امام سٕنٛدِس ناوس، کوٚرُن ہِبہٕ یہِ سورُے۔ وۄنۍ چھِ وازٕ رنان یہِ، شامس عزادارن کھیوٚن۔ أمۍ کوٚر یہِ ہِبہٕ۔ أمۍ کوٚر یہِ ہِبہٕ۔ توے اگر پانہٕ ؤنۍ ہمسایہِ دٲری منٛز، رشتہٕ دٲری منٛز، ہمسایہِ بٔدِس منٛز، دوستٲنی منٛز پانہٕ ؤنۍ ملال تہِ آسہِ نا، دوٗرٮ۪ر تہِ آسہِ نا، آ، روشن گژھِ تیٚلہِ، ییٚلہِ خانٛدر آسٮ۪س، ییٚلہِ پٔرسنل دعوت آسٮ۪س۔ یہِ چھُیی نہٕ أمۍ سُنٛد کھٮ۪ن، یُس دپان چھُ، بہٕ روشہٕ، بہٕ کھٮ۪مہٕ نہٕ أمۍ سُنٛد کِہیٖنۍ۔ یہِ کتہِ چھُ أمۍ سُنٛد؟ أمۍ چھُ ہِبہٕ کوٚرمُت یہِ کٔمِس؟ سید۔ اکھ صلوات۔ حضرت آیت اللہ محمد حسین کاشف الغطا، عظیم ترین شخصیت فقہ اہل تشیع چھِ۔ سانہِ فقہٕچ عظیم ترین شخصیت۔ کاشف الغطاہس متعلق گژھِ اکھ مجلسٕے الگ آسٕنۍ۔ کاشف الغطا۔ آیت اللہ کاشف الغطا ٲسۍ فرماوان کہِ عزادٲری متعلق یا عزادٲری ہٕنٛدٮ۪ن شعار، یِم مےٚ أتھۍ پٮ۪ٹھ ووٚن، لوٲزمات، اتھ متعلق یۄس تہِ آواز وتھِ، سۄ آواز چھِ دُشمنانِ اسلامن ہٕنٛز آواز۔ تتھ آوازس گژھِ نہٕ واپس یورٕ کن دیُن کِہیٖنۍ۔ یِتھے پٲٹھۍ آیت اللہ سید محمد حسین، سید محمد رضا گلپیگانی، آیت اللہ تبریزی تہٕ دیٖگر مراجع ٲسۍ ہمیشہِ ونان کہِ اگر عزادٲری تہٕ عزادٲری ہٕنٛدۍ لوٲزمات، یِم چھِ شعائر حسینی، شعائر حسینی، یہِ مےٚ أتھۍ پٮ۪ٹھ ووٚن، شعائر حسینی، تھٲیزیو ذہنس منٛز یہِ لفظ، کٔزِ گژھِ تہٕ گژھِ استعمال۔ شعائر حسینی، اتھ خلاف یُس تہِ شُبہہ گژھِ، اتھ گژھِ نہٕ کن تہِ دیُن کِہیٖنۍ۔ اتھ خلاف اگر کانٛہہ شُبہات ترٛایہِ، اتھ خلاف اگر کانٛہہ مِس انفارمیشن دِیہِ، اگر اتھ خلاف کانٛہہ کینٛہہ ژےٚ ونی، اتھ گژھِ نہٕ کن تہِ دیُن کِہیٖنۍ۔ امام خمینی رحمت اللہ علیہ اوس باضٲبطہٕ سوال آس کرنہٕ، یِمن دۄہن ایران عراقُک جنگ چلان اوس، اکہِ اندٕ اوس صدام، بیٚکہِ اندٕ اوس حضرت امام خمینی۔ کۭتیاہ یِم ایرانس منٛز مجروح گٔے تتھ زمانس منٛز، 1983چ دلیل چھےٚ یہِ، 81چ دلیل چھےٚ یہِ۔ تتھ زمانس منٛز کۭتیاہ گٔے مجروح، کۭتیاہ گٔے زخمی، کۭتیاہن ٲسۍ، بہرحال، کۭتیاہ گٔے بیوہ، کۭتیاہ گٔے یتیٖم، ایران کمن کمن دورن منٛز چھُ گُزریومُت۔ پتہٕ کوٚر واریاہو سوال، یہِ ہسا آو محرم، أسۍ چھِ یژھان کہِ عزادٲری پٮ۪ٹھ یُس تہِ پونٛسہٕ خرٕچ گژھِ، یہِ کرو نہٕ یۄس عزادٲری پٮ۪ٹھ خرٕچ کِہیٖنۍ، أسۍ دِمو یِمنٕے یِم انقلابس دوران مجروح گٔے، جنگس دوران زخمی گٔے، أسۍ کرو یِمنٕے پٮ۪ٹھ یہِ خرٕچ۔ امام خمینین چھُ باضٲبطہٕ اتھ انکار، یہِ ہیٚکہِ نہٕ خرٕچ گٔژھِتھ کِہیٖنۍ، ٹوٹل ہیٚکہِ نہٕ خرٕچ گٔژھِتھ کِہیٖنۍ۔ لہذا شعائر حسینی چھِ عظیٖم چیٖزا اکھ۔ اوٚتام اوس یہِ توٚمُل چون، یہِ بتہٕ اوس چون، یہِ چاے ٲس چٲنۍ، یہِ ژوٚٹ ٲس چٲنۍ، یہِ ٲس خبر کٔمۍ کاندرن کٔرمٕژ۔ ژےٚ کٔرٕتھ نیت امام حسینہِ شبٕچ، وۄنۍ چھَنہٕ یہِ چٲنۍ۔ ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ ژےٚ کوٚرُتھ، یہِ تہِ کھوٚت توٚتُے۔ اتھ تہِ چھِ اہمیت تِژٕے۔ توے چھِنہٕ أسۍ چھِ ونان اتھ ییٚتہِ کٲشِر زبٲنہِ منٛز، چوٗنٛکہِ اَسہِ چھِ زبانہِ منٛز الفاظن ہُنٛد ژھرٮ۪ر۔ اَسہِ چھُ الفاظن ہُنٛد ژھرٮ۪ر۔ أسۍ چھِ وَنان ییٚتہِ بَتہٕ۔ پھلٲنۍ جایہِ کھیوٚوا ڈنٛگ، شب کھیوٚوا، ڈنٛگ کھیوٚوا، باقین جاین چھِ اتھ وَنان تبرُک۔ اردو پٲٹھۍ چھِ اتھ وَنٲنی تبرُک۔ تبرک کی دیگیں پکائی جا رہی ہیں۔ تبرُک بٲگرٲوکھ، کٔژِ بجہِ بٲگراوان تبرُک؟ تبرُکُک معنی کیٛاہ گوٚو وۄنۍ؟ تبرُک چھُ برکہ منٛز درٛامُت، برکت۔ برکت۔ برکت چھُ مےٚ پٔتمہِ ؤری تہِ ووٚنمُت، برکت گوٚو چیٖز آسہِ کم، امیُک اثر آسہِ واریاہ زیادٕ۔ أسۍ چھِ وَنان تبرُک۔ گوٚو یُس تہِ امام حسینس ناوس پٮ۪ٹھ کھٮ۪ن چٮ۪ن یی دِنہٕ، یہِ بنیو تبرُک۔ کیٛازِ وۄنۍ روٗد نہٕ یہِ چون کینٛہہ، وۄنۍ روٗد نہٕ یہِ بٲگراونہٕ وٲلۍ سُنٛد کینٛہہ، یہِ روٗد، یہِ چھُ تٔمۍ سُنٛد ییٚمِس سۭتۍ یہِ منسوٗب گوٚو۔ گوٚو امِچ قدر و قیمت تہِ کھسہِ توٚتُے یوٚت سید الشہداء پانہٕ کھوٚتمُت چھُ۔ تبرُک۔ پٔرِو صلوات ہا۔ وۄنۍ ییٖتِس کالس عزادٲری منٛز کھٮ۪ن چٮ۪نُک معاملہٕ چھُ، بتہٕ دیُن، چاے دِنۍ، ژوٚٹ دیُن، حلوٕ دیُن، کیٛاہ کیٛاہ دیُن، ترٛیش دِنۍ، کینٛہہ تہِ دیُن، کھٮ۪ن چٮ۪ن کِس معاملس منٛز تہِ سوال چھُ، اگر نہٕ یہِ عزادٲری پٮ۪ٹھ آسہِ ہا تہِ، عزادٲری ورٲے تہِ چھُ کھیٛاوُن چاوُن ثواب۔ اتھ چھِ ونٲنی سٲنِس، یہِ ہسا یہِ، شریعتس منٛز اطعام الطعام، طعام کھیوٚن چیوٚن دیُن۔ سورہ دہرس منٛز سپُد ارشاد، "وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ مِسْكِينًا وَيَتِيمًا"۔ تِم نفر یِم خۄداے سٕنٛدِس محبتس منٛز کھیٛاوان چاوان چھِ یتیٖمن، اسیٖرن۔ چھا صحیح کتھ؟ اطعام الطعام چھُ توتہِ، اگر نہٕ امام حسین علیہ السلامس ناوس پٮ۪ٹھ آسہِ تہِ کِہیٖنۍ، پننِس ناوس پٮ۪ٹھ آسہِ، مےٚ چھُو گرِ دعوت، کھیٚنہِ ییٖزیو، نیٖرزیو، اتھ چھُ توتہِ ثوابٕے۔ اتھ چھُ توتہِ ثوابٕے۔ مگر امیُک ثواب کر چھُ دۄگنہٕ گژھان؟ ییٚلہِ یہِ رشتہٕ دارن پانہٕ ؤنۍ، ہمساین تہٕ مومنن یی دعوت کرنہٕ۔ امیُک ثواب کر چھُ ژۄگنہٕ بنان؟ ییٚلہِ اتھ دعوتس منٛز ذکرِ خۄدا یی کرنہٕ، قرآن یی پرنہٕ۔ امیُک ثواب کر چھُ ہتھ گنہٕ بڑان؟ ییٚلہِ اتھ دعوتس منٛز ذکرِ سید الشہداء یی انجام دِنہٕ۔ تۄہہِ توٚروٕ فکرِ؟ مگر بُنیاد یہِ کھیٛاوُن چاوُن چھُ بُنیٲدی طور اسلامن دیُتمُت، بُنیٲدی طور۔ چاہے أسۍ مجلس موٗجوٗب کھیٛاوو یا چاوو، توتہِ۔ اگر کُنہِ ساتہٕ وٕچھِو تُہۍ اسلامس منٛز اصوٗل، اسلام چھُ مٔنٛزۍ اینکوریج کران اسہِ، پونٛسہٕ مہٕ دِیِو، کھٮ۪نٕے دِیِو۔ ؤنِو کتٮ۪ن کتٮ۪ن؟ پگاہ چھُ زکوٰۃ فطرہ پٮ۪وان کڑُن۔ اکھ گٔے زکوٰۃ فطرہ یۄس تُہۍ دِوان چھِو، بیٛاکھ گوٚو گرِ چھُ اَسہِ بُزرگا، یہِ چھُنہٕ ہٮ۪کان روزدار روٗزِتھ، بٮ۪مار چھُ، یہِ تہِ ہیوٚک نہٕ روزدار روٗزِتھ، حاملہ خاتوٗن چھِ، یہِ تہِ ہیٚچھ نہٕ روزدار روٗزِتھ کِہیٖنۍ۔ أمِس چھُ زکوٰۃ فطرہ ورٲے علاوٕ تہِ اکھ چیٖز پٮ۪وان کڑُن۔ کیٛاہ؟ مُد، اکھ مُدِ طعام، یعنی یَتھ فدیہ وَنان چھِ، فدیہ۔ نیٖرِو پرٛژھِو کٲنٛسہِ تہِ مُجتہدس یہِ سوال، ساروی کھۄتہٕ بہتر چھا مُد کڑُن کیش کِنہٕ جِنس؟ جِنسٕے۔ وۄنۍ چھِنہٕ أسۍ سٲری جِنس ہٮ۪کان دِتھ کینٛہہ، پتہٕ چھِ أسۍ مُد کڑان کیشس منٛز۔ مگر یُس زکوٰۃ رٹن وول آسہِ نا، أمِس پٮ۪ٹھ چھُ وٲجِب مُدُک پونٛسہٕ الگ تھاوُن، زکوٰۃ فطرُک پونٛسہٕ الگ تھاوُن۔ پتہٕ بُتھِ کرٕنۍ کیلکولیشن، یوٗتاہ پونٛسہٕ، یِم لچھ ٲسۍ مُدٕکۍ، یِم لچھ کٔمِس چھِ زکوٰۃ؟ زکوٰۃ فطر چھُ غریٖب سُنٛد حق، پونٛسہٕ دیٖتوس، سُہ کیٛاہ کٔرۍتنس، بایِک أنۍتنس، سکوٗٹر أنۍتنس، تٔمۍ سٕنٛز پنٕنۍ مرضی، مگر مُدس چلہِ نہٕ پنٕنۍ مرضی کِہیٖنۍ۔ یہِ چھُ فقہی مسلہٕ اکھ۔ مُدس چھَنہٕ پنٕنۍ مرضی چلان کینٛہہ۔ مُدُک پونٛسہٕ چھُنہ، اتھ گژھِ فقط یُن اناج اننہٕ، توٚمُل یا مکٲے یا ژوٚٹ یا بتہٕ یی کھٮ۪نہٕ، چاے کی پتی تہِ یی نہٕ اتھ اننہٕ۔ تۄہہِ توٚروٕ فِکرِ؟ مُدٕ کِس پونٛسس گژھِ فقط کیٛاہ یُن اننہٕ؟ کھٮ۪ن چٮ۪ن، رٲیِج کھٮ۪ن چٮ۪ن، رٲیِج کھٮ۪ن چٮ۪ن۔ گوٚو، اتٮ۪ن چھُ اسلام اینکوریج کران، نہ، مُدُک پونٛسہٕ یی نہٕ بیٚیہِ کٲنٛسہِ دِنہٕ کینٛہہ۔ أسۍ ہٮ۪کوا تیٚلہِ مُدُک کیشٕے دِتھ کٲنٛسہِ، کانٛہہ دَپہِ، مےٚ حظ چھُ مکان بناوُن، أمِس ہٮ۪کوا مُدُک پونٛسہٕ دِتھ؟ نہ، کِہیٖنۍ نہٕ۔ زکوٰۃ فطرہ ہٮ۪کوس دِتھ۔ گوٚو، اسلام چھُنہٕ کینٛہہ، ولہٕ وۄنۍ پونٛسہٕ چھُ پونٛسہٕ، مونی is money, یتھ لاگو تتھ لاگو، نہ، ہرگز نہٕ کِہیٖنۍ۔ اسلام چھُ ڈسپلنُک ناو، اصوٗلُک ناو۔ ییٚتہِ چھُنہٕ ہُمیُک رقم ہُتھ لگان، ییٚمیُک رقم یتھ لگان۔ اچھا، کانٛہہ زن پھُٹرایہِ وۄنۍ قسم، یا حجس دوران گوٚژھ ادلہِ بدلہٕ، تٔمِس اوس ننگ گاڑِ کھسُن، سُہ کھوٚت نہٕ وۄنۍ تتھ گاڑِ کِہیٖنۍ، سُہ کھوٚت کتھ گاڑِ؟ چھتہٕ دار گاڑِ۔ تتہِ چلہِ نہٕ پونٛسہٕ دیُن، تتہِ چھُ برابر سُہ کٹھٕے دیُن۔ تہِ تھٲیِو فِکرِ، اسلام چھُ باضٲبطہٕ ڈسپلنُک دیٖن۔ اتٮ۪ن چھُنہٕ یہِ دیُن چھُ دیُنُے، ؤتھِو یَس دِمو تہٕ تَتھ دِمو۔ کٲنٛسہِ چھُ خُمُس گرِ، مالک امام، اتھ کیٛازِ لگہِ نہٕ؟ لگٮ۪س نہٕ، اتھ کیٛاہ چھِ دیٖنٕچ کٲمٕے چھِ؟ نہ، کینٛہہ لگہِ نہٕ۔ پرٛٮ۪تھ کُنہِ ہیٚکہِ نہٕ لٔگِتھ۔ پرٛٮ۪تھ کُنہِ ہیٚکہِ نہٕ لٔگِتھ۔ اچھا، روزدٲری منٛز چھُ وۄنۍ کفارٕ، ییٚمۍ وۄنۍ عمدن روزٕ دۄہ پھُٹروو، تٔمِس کیٛاہ چھُ کرُن؟ اَکہِ دۄہ بدلہٕ کٔژَن نفرن چھُس بتہٕ دیُن؟ 60 مسکیٖنن، البتہ 60 عام لُکن نہٕ کِہیٖنۍ۔ ییٚمۍ وۄنۍ عمدن اکھ دۄہ پھُٹروو، أمِس چھُ دُنیاہَس منٛز کرُن اَکہِ دۄہ بدلہٕ 60 نفرن، 60 کلہٕ گٔنٛزراونہِ برابر۔ اتھ پونٛسہٕ دیُن، پونٛسہٕ نہٕ دیُن کینٛہہ، بتہٕ دیُن تِمن۔ اگر فقط پونٛسہٕ دیُن، لُکھ وۄنۍ کھیٚزیو بتہٕ، أمِس ووت نہٕ یہِ کفارٕ نکھٕ۔ توٚر فِکرِ؟ باضٲبطہٕ بتہٕ اَنُن، تِمن دیُن اَکہِ دۄہ بدلہٕ۔ اگر وۄنۍ 59 سمے، 60 سمیووٕے نہٕ، کِہیٖنۍ مۄکلیو نہٕ، کِہیٖنۍ ہیٚکہِ نہٕ ؤسِتھ اکھ دۄہ نکھٕ۔ اکھ روزٕ دۄہ یُس أسۍ آرام سان پھُٹراوان چھِ، سُہ ہیٚکہِ نہٕ نکھٕ ؤسِتھ کِہیٖنۍ۔ گوٚو، اتھ چھُ اہمیت واریاہ زیادٕ، کھیاوُن چاوُن، کھٮ۪نٕے دیُن، کھٮ۪نٕے دیُن۔ وۄنۍ اگر عزادٲری منٛز کانٛہہ دَپہِ، اہن حظ، یِم کَتہِ چھِ پَتہٕ سورُے کھٮ۪وان، أڑۍ چھِ لِفافَن منٛز نِوان، اَتہِ چھُ ضایع گژھان، اَتہِ چھُ یہِ۔ اگر أسۍ وٕنی دَپو، مےٚ لَگہِ رۄپیَس لَچھ، لوٚگ مےٚ پنٛنِس شَبَس، مےٚ چھُ کُل یِوان بَتہٕ کھیٚنہِ لُکہٕ 100، مِثال، لَچھَس رۄپیَس کٔژ نفر چھِ مےٚ بَتہٕ کھٮ۪وان؟ 100 نفر۔ بہٕ کَرٕ لَچھ ڈِوایڈِڈ باے 100، اَتہِ کوٗتاہ بَچو؟ 100 رۄپیہِ۔ فی نفرس دِمو لِفافس منٛز یہِ 100 رۄپیہِ اتھس کٮ۪تھ، دوٚپُس، "نیر گژھ۔" أمِس ووت نہٕ عزادٲری ہُنٛد حق نکھٕ۔ ضروٗری بتَے أمِس دیُن، کھٮ۪نٕے أمِس دیُن، ژوٚٹٕے أمِس دِنۍ۔ سُہ بنیو شاعر، یہِ پونٛسہٕ بنے نہٕ شاعرِ حسینی۔ کیٛازِ یِم چھِ تِم چیٖز یِم واریاہ کم چھِ یِوان وننہٕ۔ اَسہِ چھِ وۄنۍ مٔشِتھ گٔمٕتۍ، پتھ کالہِ ٲسۍ زیادٕ ونان یِم چیٖز، أزۍ کالہِ چھِ اَسہِ مٔشِتھ گٔمٕتۍ۔ أزۍ کالہِ چھِ اَسہِ مٔشِتھ گٔمٕتۍ۔ گوٚو، یُس تہِ چیٖزا امام حسین علیہ الصلوۃ والسلام سۭتۍ منسوٗب گژھِ، تتھ چھُ قدر قۭمتھ واریاہ ہُران۔ واریاہ کیٛاہ، بلکہِ یُس قدر قۭمتھ امام حسینس چھِ، یُس چیٖز امام حسین سۭتۍ منسوٗب گوٚو، تتھ تہِ چھُ قدر قۭمتھ وۄنۍ سۄے۔ توے فرماوان آسمانی امامتُک شیٚیِم آفتابِ ہدایت حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ بیٛاکھ عبادت۔ امام کائنات فرماوان، اگر کانٛہہ مومن چون گرٕ آو، ژےٚ نِش آو، چون گرٕ آو، أمِس دِ گۄڈَے کھٮ۪نُک دعوت، بتہٕ ما کھٮ۪کھ، ژوٚٹ ما کھٮ۪کھ، چاے ما چٮ۪کھ۔ اگر أمۍ قبوٗل کوٚر نہٕ، نہ حظ، بہٕ نہ حظ کھٮ۪مہٕ نہٕ، مےٚ حظ چھُ بتہٕ کھیوٚمُت۔ ییٚلہِ نہٕ کھٮ۪ن قبوٗل کرِ، پتہٕ دِس چٮ۪نُک دعوت، ترٛیش انُس توتہِ برونٛہہ کُن۔ چھا صحیح کتھ؟ یہِ مہماندٲری ہُنٛد حق کیٛاہ چھُ؟ اگر مہمان چون گرٕ آو، گۄڈٕ کرُس کھٮ۪نٕچ معذرت۔ وۄنۍ نہٕ کھیوٚن مونُن کِہیٖنۍ، پتہٕ کرُس چٮ۪نٕچ معذرت، ترٛیش ما چٮ۪کھ؟ وۄنۍ نہٕ تہِ تہِ مونُن کِہیٖنۍ۔ کم سے کم، کم سے کم پتہٕ کر، ییٚلہِ نہٕ وۄنۍ کِہیٖنۍ تہِ أمۍ مون چانہِ گرِ کھیوٚن، ژےٚ چھُے نا مہماندٲری ہُنٛد حق نکھٕ والُن، ژٕ اژ اندر، أنٛدرٕ کڑ مُشکہٕ دار کانٛہہ چیٖز، گۄلاب عٲرق۔ پتہٕ دِس تٔمۍ سۭتۍ اتھ، دوٚپُس، "اتھے ییٚتہِ پۄٹھراو، نیر، ژےٚ ووتھُے مہماندٲری ہُنٛد حق نکھٕ۔" تُہۍ وٕچھِو، دیٖن کوٗتاہ چھُ اتھ سٹرٛٮ۪س دِوان۔ اگر ژےٚ پنُن گرٕ نفر ٲے، پنُن گرٕ نفر ٲے، أمِس کوٗتاہ حق چھُ کرُن، حق أمۍ سُنٛد کوٗتاہ چھُ زیادٕ۔ توے اوس اصفہانس منٛز اکھ نفرا اکھ، سٲنۍ بُزرگ وٕچھِو کِتھ پٲٹھۍ ٲسۍ عمل کران اتھ پٮ۪ٹھ۔ اکھ سٕژا اکھ اوس درزی، یہِ اوس یِمن عٲلمن وٲلمن یِم عبا قبا سُوان۔ یِم تتہِ عبا قبا سُوان، تِمن چھُ بہرحال آسان زیادَے قدر قۭمتھ۔ یِم ما چھِ پاک لباس سُوان، پاک لباس۔ یہِ اوس عٲلمن عبا قبا سُوان۔ پتہٕ آو اکہِ دۄہ بوٚڑ بارٕ أکِس آیت اللہ سُنٛد نیٚچوٗ، دوٚپنَس، بہٕ سوزٕ سے بابن تِم عبا ژور، یِم مےٚ تِم قبا ژور سُونہِ آسہٕ، تِم چھا تیار؟ دوٚپنَس، تیار چھِ، ژٕ بیٚہہ دُکانَس منٛز، أتھۍ منٛز أنِن ژوٚٹ بیٚیہِ کھۄرمہٕ۔ دوٚپنَس، ہے، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ۔ أننَس ترٛیش۔ دوٚپنَس، نہ، بہٕ چھُس اصلی روزدار، بہٕ ہٮ۪کہٕ نہٕ نہ کھٮ۪تھٕے تہٕ نہ چٮ۪تھٕے۔ دوٚپنَس، ٹھیٖک چھُ۔ ییٚلہِ نہٕ وۄنۍ کِہیٖنۍ تہِ، اوٚنُن کوٚڑُن گۄلاب عٲرق، وۄنۍ پٹھراو توتہِ اَتھَے۔ ژےٚ یہِ کیٛاہ، یوٗت کیٛاہ؟ أمۍ سٕژَن ووٚننَس، بہٕ چھُس نہٕ معموٗلی لُکَن ہٕنٛدۍ پَلو سُوان، بہٕ چھُس تِہِنٛدۍ پَلو سُوان، یِہِنٛدِ زیٚوِ سۭتۍ لُکھ چھِ تبلیٖغ کران حٲصِل، ہدایت لبان۔ نیٖرِ زِ مٲلِس ؤنۍ زِ اَتھ کیٛاہ قدر قۭمَتھ چھےٚ۔ نیٚچوٗ گوٚو، ووت مٲلِس، دوٚپنَس، بابا، یُس پھلٲنۍ سٕژ، گۄڈٕ ووٚننَم بَتہٕ، مےٚ مونُس نہٕ کینٛہہ۔ ییٚلہِ مجبوٗر کوٚر، أنِم ترٛیش، دوٚپمَس، بہٕ چھُس اصلی روزدار، بہٕ کیٛاہ کھٮ۪مَے ژےٚ ییٚتہِ؟ پَتہٕ ییٚلہِ نہٕ کِہیٖنۍ، توتہِ دوٚپُن، گۄلاب عٲرقہٕ سۭتۍ پٹھراو اَتھٕ۔ مےٚ دوٚپمَس، کیٛازِ؟ تورٕ دوٚپُن، نیر گژھ یہِ پرٛژھ زِ مٲلِس۔ بابا، یہِ کیٛاہ؟ دوٚپنَس، یہِ حظ چھُ حدیثِ حضرت امام جعفر۔ توے چھِ سٲنِس فقہس منٛز موجوٗد، اگر کانٛہہ انسان مستحب روزدار تھایہِ، شعبانس منٛز چھا روزدٲری دَران؟ رجبس منٛز چھِ دَپان، آز چھُ 13 رجب، آز روزو روزدار۔ اگر دعوتس گوٚو، تتہِ کوٚرہس زور بتہٕ کھےٚ، أمِس چھا روزدار روزُن کِنہٕ بتہٕ کھیوٚن؟ بتہٕ کھیوٚن۔ وۄنۍ اگر دۄن ترٛٮ۪ن دۄہن پٮ۪ٹھ چھُ کٲنٛسہِ ہٕنٛدِ گرے مہمان بنیومُت، پانٛژن دۄہن پٮ۪ٹھ، أمِس گوٚو مٔنٛزۍ صحیح، آز روزٕ ہا بہٕ روزدار، تۄہہِ چھو پَے أمِس کیٛاہ چھُ کرُن؟ تَس ؤنِو کیٛاہ چھُ کرُن۔ أمِس چھُ صاحبِ خانس اجازت منٛگُن۔ أمِس چھُ صاحبِ خانس اجازت منٛگُن۔ بہٕ روزا وٲجِب روزس نہٕ کینٛہہ، وٲجِب روزٕ چھُ ہمیشہِ دَرنُے۔ مستحب روزدار روزا بہٕ؟ اگر سُہ وَنٮ۪س، "اۭں، روز، روزُن چھُس"، اگر سُہ وَنٮ۪س، "نہ، کینٛہہ مہ روز، کینٛہہ چھُس نہٕ روزُن۔" دیٖن کوٗتاہ چھُ اَتھ زور دِوان نفرس کھیٛاونس چاونس پٮ۪ٹھ۔ نفرس کھیٛاونس چاونس، اَتھ کۭژاہ چھِ اہمیت دیٖن دِوان، تُہۍ کٔرِو انداز، انداز کٔرِو۔ وۄنۍ اگر پتہٕ چھُ آمُت وننہٕ فقہس منٛز، ہے، پزِ نہٕ، کراہت چھےٚ، صاحبِ خانس تہِ پزِ نہٕ مستحب روزٕ تھاوُن، ییٚلہِ تٔمِس گرِ مہمان آسہِ۔ خبر یہِ مہمان ما منٛدٕ چھِ بتہٕ کھٮ۪نس أمۍ سٕنٛدِ گرِ۔ فرماوان حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ سوال آس کرنہٕ، حضرت ابراہیمس کیازِ آو وننہٕ خلیل اللہ، خداے سُنٛد دوست؟ تٔمۍ کیٛاہ کٔر تِژھ کٲمہ، ییٚتٮ۪ن تٔمِس آو وننہٕ خلیل اللہ، ژٕ چھُکھ خداے سُنٛد دوست؟ رسول کریم، نبی مکرم اسلام صلی اللہ تعالیٰ علیہ وآلہ وسلم دیُت جواب، تٔمِس آو اَوٕ مۄکھٕ وننہٕ خلیل اللہ، خداے سُنٛد دوست۔ سُہ اوس، یُس تٔمۍ سُنٛد گرٕ یی ہے، فاقے اوس نہٕ کٲنٛسے کڑان، لُکن اوس کھیٛاوان۔ تہٕ اگر کُنہِ نفر ژور تہِ چھِ بٔچھِتھ، گرِ اوس کڑان بتہٕ، تِمن اوس دِوان کھیوٚن۔ کیازِ کھیٛاونس چاونس چھِ اہمیت۔ پتہٕ لیکھان حضرت آیت اللہ صافی گلپیگانی، ابراہیم بنیو خلیل اللہ کیازِ؟ سُہ اوس دِوان یِتھے پٲٹھۍ کھٮ۪ن چٮ۪ن۔ ابراہیم بنیو خلیل اللہ، کیازِ بنیو خلیل اللہ؟ سُہ اوس دِوان یِتھے پٲٹھۍ لوٗکن کھٮ۪ن چٮ۪ن۔ وۄنۍ یُس نفر سید الشہداء سٕنٛدِس ناوس پٮ۪ٹھ کھٮ۪ن بٲگراوِ، تٔمۍ سٕنٛز اہمیت کیٛاہ گژھِ آسٕنۍ؟ اگر بہٕ وَنو تۄہہِ کٲنٛسہِ، اگر تۄہہِ پانہٕ یی کانٛہہ نفرا گرٕ مہمان بٔنِتھ، پتہٕ دَپہِ، "مےٚ دِیِو راتس گرِ جاے"، اَدٕ روز، أکیٛاہ چھِ بِستر تہٕ روز، اَتھ چھُ ثوابٕے چھُ۔ نہ سا، وۄنۍ ووٚن ارشد صٲبن، "یہِ چھُ میون مہمان، یہِ تھٲیزیون راتس۔ تُہۍ کٔرِو ہتھ ہِراس، وۄنۍ گوٚژھ نہٕ کینٛہہ گژھُن، پگاہ وَنٮ۪م سُہ۔ یہِ چھُ ہُمۍ اوٚنمُت۔" نہ سا، وۄنۍ یی امام حسین تۄہہِ گرٕ۔ پتہٕ ونیو، "یہِ چھُ میون مہمان۔" بس۔ تٔمِس قدر قۭمتھ کۭژاہ گژھِ آسٕنۍ؟ تٔمِس کِتھ پٲٹھۍ کرکھ مہمان نوٲزی ژٕ، ییٚلہِ ژٕ سید الشہداء سُنٛد مہمان؟ یِم سٲری مہمان وٕنکیٚس یور آمٕتۍ چھِ، یِم چھا چٲنۍ مہمان کِنہٕ یہِ چھِ امام حسینٕنۍ مہمان؟ اگر وۄنۍ مہمان نوٲزی ہیٚچھنی چھے، نیر گژھ کربلا، گژھ اربعینس پٮ۪ٹھ، پتہٕ وٕچھ تتِکۍ مہمان نوٲزی کِژھ چھےٚ آسان۔ تِمن چھِ پاے اتھ کۭژاہ قدر و قیمت چھِ، شاعر حسینیس کۭژاہ قدر و قیمت چھِ۔ امام حسینس مہمانس فقط تریشی یٲژ دِنۍ، اتھ کۭژاہ قدر و قیمت چھِ۔ لہذا بٲگراوُن، کھیاوُن، چاوُن، یہِ چھُ بذاتِ خۄد اکھ بوٚڑ بارٕ۔ چوٗنٛکہِ قرآنس منٛز چھُنہ لیکھتٕے، "وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ مِسْكِينًا"۔ یُس خۄداے سٕنٛدِس محبتس منٛز کھیایہِ مسکیٖنن، یتیٖمن تہٕ بیٚیہِ اسیٖرن۔ مگر اسہِ منٛز چھا کانٛہہ مسکیٖن ییٚتہِ؟ یتیٖم چھا؟ اسیٖر چھا؟ بہٕ ونہٕ، مسکیٖن تہِ چھِ اسہِ منٛز، اسیٖر تہِ چھِ اسہِ منٛز۔ امام حسین نِس دروازس پٮ۪ٹھ اگر دُنیاہُک أمیٖر کھۄتہٕ أمیٖر انسان تہِ آسہِ، سُہ چھُ فقیٖرٕے تتٮ۪ن۔ أسۍ کمہِ دروازٕکۍ فقیٖر چھِ؟ سید الشہداء سٕنٛدِ دروازٕکۍ فقیٖر۔ أسۍ کِتھ پٲٹھۍ چھِ یتیٖم؟ چوٗنٛکہِ اَسہِ چھُنہٕ پننہِ وقتُک امام اَتھِ یِوان کِہیٖنۍ۔ أسۍ چھِنہٕ ہٮ۪کان تٔمِس وٕچھتھٕے، تَوَے چھِ أسۍ یتیٖم وٕنکیٚنَس۔ سون امام چھُ حٲضِر تہٕ نٲظِر، أسۍ چھِنہٕ سُہ وٕچھتھٕے ہٮ۪کان، أسۍ چھِنہٕ سُہ وٕچھتھٕے ہٮ۪کان۔ تَوَے ٲسۍ بعض علماء، خاص کر حضرت آیت اللہ کوہستانی، ییٚمۍ سُنٛد مےٚ راتھ ذِکِر کوٚر، آیت اللہ کھویی، اگر وَتہِ وَتہِ پَکہِ ہے آیت اللہ کھویی یا آیت اللہ کوہستانی، وَتہِ وَتہِ پَکہِ ہے، یا یِہوٚے یُس اوترٕ آیت اللہ گُزریو، شیخ اسحاق فیاض رحمۃ اللہ علیہ، اگر یِم وَتہِ وَتہِ پَکہٕ ہَن نجفس منٛز یا بیٚیہِ کُنہِ جایہِ، پَتہٕ آسہٕ ہَن ژورَن جایَن سبیٖل بٲگراوان، یِم ٲسۍ ژۄنوٕنۍ جایَن کانٛہہ نَتہٕ کانٛہہ ترٛیشہِ داما نِوان چٮ۪تھ۔ دَپان، ییٚتٮ۪ن تہِ چَمو، ییٚتٮ۪ن تہِ چَمو۔ کیٛازِ؟ کیٛازِ کہِ یِمو چھُ ہِبہٕ کوٚرمُت کٔمِس؟ وۄنۍ چھِ أسۍ تٔمۍ سُنٛد چٮ۪وان، تٔمۍ سُنٛد چٮ۪وان۔ گوٚو، ییٚلہِ کربلہٕچہِ زٔمیٖن ییٖژاہ قدر قۭمتھ بڑے، تتھ کیٛازِ بڑے قدر قۭمتھ؟ سۄ بنٲو امام حسینن پنٕنۍ پراپرٹی۔ تہٕ یتھ سبیٖلہِ، یتھ بتس، یتھ چایہِ، یُس مجلسن منٛز تہٕ محرمس دوران بٲگراونہٕ یِوان چھِ، اتھ تہِ ہُرے اہمیت۔ کیٛازِ؟ یہِ چھےٚ پراپرٹی کٔمۍ سٕنٛز؟ اکھ صلوات۔ خاص کر حضرت آیت اللہ تہرانی ہیوٗ عظیٖم تریٖن فقیٖہ اکھ، بہتریٖن فقیٖہ آیت اللہ تہرانی اوس نقل، تٔمۍ سٕنٛدۍ شُرۍ چھِ ونان، اگر اسہِ ژورن جاین دعوت آسہِ، پتہٕ اوس آیت اللہ تہرانی ونان، بہٕ ہٮ۪کہٕ ہا نہٕ مجلسہِ ییٖتٮ۪ن ژورن جاین وٲتِتھ کینٛہہ۔ پتہٕ اوس شُرٮ۪ن ونان، تُہۍ گٔژھِو اتھ دعوتس۔ دپان ٲسِس، بابا، وۄنۍ کتہِ گژھو أسۍ؟ دۄہس تھٔکۍ مٕتۍ۔ دوٚپنکھ، نہ، یِمو چھُ خلوٗص سان یہِ امام حسینس ناوس پٮ۪ٹھ یہِ بتہٕ کوٚرمُت۔ کیٛاہ پتہ امام حسینن کٔمۍ سُنٛد آسہِ قبوٗل، یِمو منٛز دِلہٕ سۭتۍ کوٚرمُت۔ گوٚو، أسۍ چھِنہٕ یِہُنٛد گژھان کھیٚنہِ، أسۍ کُن چھِ کھٮ۪وان؟ حضرت امام حسین۔ علماء یٲتۍ نہٕ کینٛہہ، سانہِ بجہِ زٕ کِتابہٕ چھےٚ، أکِس چھُ ناو وسائل الشیعہ، بیٛاکھ چھِ الحدائق الناظرہ۔ امِچ روایت پرٕ بہٕ، علماء یٲتۍ نہٕ کینٛہہ۔ واقعہ کربلا پتہٕ بیمارِ کربلا سید الساجدین حضرت امام زین العابدین، اکھ صلوات۔ واقعہ کربلا پتہٕ امام سجاد علیہ الصلوۃ والسلام ییٚلہِ وٕچھے ہے مدیٖنس منٛز ٲسۍ یِم بنی ہاشمٕچہِ خواتیٖن سمان، امام اوس گۄڈٕ کران یِہنٛدِ کھٮ۪نُک چٮ۪نُک انتظام۔ گوٚو، یُس أسۍ مجالسن منٛز کھٮ۪ن چٮ۪ن بٲگراوان چھِ، یہِ چھُ ترغیٖبٕے دِژمٕژ، امِچ ابتدا چھِ خۄدِ بیمارِ کربلاہن کٔرمٕژ۔ گۄڈٕ ٲسۍ بیمارِ کربلا کھٮ۪ن چٮ۪نُک انتظام کران، پتہٕ ٲسۍ مجلس خٲطرٕ لوٗکن دعوت دِوان۔ یہِ اوس ہمیشُک طریٖقہٕ۔ خاص کر امام صادق کران روایت، ییٚلہِ میون باب امام باقر ییٚمہِ دُنیا منٛز درٛاو تہٕ شہیٖد گوٚو، میٲنۍ بابن حضرت امام محمد باقر علیہ الصلوۃ والسلامن دِژ مےٚ زٕ ٹھیلہِ، زٕ ٹھیلہِ۔ دوٚپنم، صادق، پننِس نیٚچوِس، صادق، یتھ أکِس ٹھیلہِ منٛز چھِ مالِ امام، بیٚکِس ٹھیلہِ منٛز چھُ سُہ پونٛسہٕ یُس فقط ژٕ لاگکھ عزاداری سید۔ نہ دپہو مالِ امام تہِ گوٚو سُے، امام سٕنٛدِ چندٕ منٛز درٛاو سورُے چھُ مالِ امامٕے، نہ تہِ ما چلہِ۔ ییٚلہِ نہٕ ییٚمہِ ٹھیلہِ ہُنٛد پونٛسہٕ یتھ ٹھیلہِ لگہِ، مسجد ہُنٛد پونٛسہٕ کِتھ پٲٹھۍ لگہِ امام بارگاہس؟ تہٕ عزادٲری ہُنٛد پونٛسہٕ کِتھ پٲٹھۍ لگہِ بیٚیہِ کُنہِ چیٖزس؟ اسلام چھُ ڈسپلنُک ناو، اصوٗلُک ناو، حقُک ناو۔ یہِ چھُ اہم مسلہٕ اکھ، اہم مسلہٕ اکھ۔ مےٚ چھِ واریاہ متدین دیندار افراد تہِ وٕچھمُت، تِمن اگر فون تہِ یِوان چھُ، پتہٕ چھِ دپان، "ہے، سوال ہسا اوس، اَسہِ اوس یہِ ہکھُر تھوٚومُت نیازٕ، یہِ کٹھ تھوٚومُت ٲٹھمِس شبس نیازٕ، ہے، وۄنۍ کیٛاہ کرو؟ یہِ چھُ، مےٚ باسان، یہِ مَرِ برونٛٹھٕے۔" پتہٕ چھِنہٕ دپان، "ہے، اتھ کیٛاہ چھِ، ہِشی کتھا، کر تس یِتھ پٲٹھۍ، کر تس یِتھ پٲٹھۍ۔" ہِشی کتھا چھنہٕ یہِ۔ یہِ چھُ فقہی مسلہٕ اکھ۔ یہِ چھا ہِشی کتھا؟ ییٚتہِ چھِ عقیٖقہٕ کران۔ عقیٖقس مانیا کانٛہہ ہِشی کتھا؟ ییٚلہِ نہٕ عقیٖقس ہِشی کتھا، امام حسین سٕنٛدِ ناوس کیٛازِ ہِشی کتھا؟ یا عقیٖقس چھُ پننِس اولاد سٕنٛز جان آسان رٲبطہٕ، ییٚتٮ۪ن چھُنہٕ یہِ مسلے کانٛہہ۔ عقیٖقس آو وننہٕ، ہاں، اگر کانٛہہ نیوٗلٕے تہِ یژھِ بٲگراوُن، بٲگرٲیِن، مگر بہتر چھُ گرِ رٔنِن آبس تہٕ نوٗنس پٮ۪ٹھ۔ کھٮ۪نہٕ خٲطرٕ دِیِن بیٚکِس، کھٮ۪نہٕ خٲطرٕ۔ یہِ آو عقیٖقس خٲطرٕ شرط دِنہٕ، شرط دِنہٕ۔ اچھا، بیٚیہِ اوس امام محمد باقر علیہ السلامن پتہٕ وصیتھٕے کٔرمٕژ، ییٚلہِ یِم دُنیا منٛز شہیٖد گٔے، حضرت امام محمد باقر علیہ السلام، 8000 درہم تھٲے تٔمۍ الگ کٔڑِتھ برونٛٹھٕے کہِ میانہِ مرنہٕ پتہٕ، میانہِ دُنیا نیرنہٕ پتہٕ گٔژھِو تُہۍ ییٚلہِ تہِ حٲجی حج کرن تہٕ واتن مِناہس منٛز، تتٮ۪ن گژھِ مجلس امام حسین برگزار۔ باضٲبطہٕ یُس تتھ مجلسہِ پونٛسہٕ لگان اوس، سُہ اوس امام محمد باقر سُنٛد پونٛسہٕ لگان۔ مِناہس منٛز یُس مجلس برگزار گژھِ ہے، تتھ منٛز یُس تہِ پونٛسہٕ لگان اوس امام باقر سُنٛد۔ وٕنکیٚنس تہِ چھِ شیعہ حٲج سۄے روش تہٕ سۄے وتھ اپنٲوِتھ، سۄے سنت اپنٲوِتھ، امام باقر علیہ السلام سٕنٛزٕے سنت اپنٲوِتھ امام حسین مجلس کتہِ کران برگزار؟ مِناہس منٛز۔ یعنی امِچ ابتدا چھُ خۄدِ حضرت امام محمد باقر علیہ السلامن کٔرمٕژ۔ اکھ صلوات ہدیہ۔ توے چھِ اہل سنتن ہٕنٛز روایت اکھ چھِ فخر الدین رازی رحمۃ اللہ علیہ، اہل سنتن ہُنٛد بوٚڑ بار اکھ مفسر اکھ، عٲلم اکھ، یہِ چھُ لیکھان پننہِ کتابہِ مجموع البحرین، امہِ منٛز چھُ مےٚ یہِ نقل کوٚرمُت۔ یہِ چھُ لیکھان کہِ حضرت موسیٰ علیہ الصلوۃ والسلامن کوٚر خداوند کریمس عرض، دوٚپنس، خدایا، امت محمدی کیازِ آسہِ پگاہ زیادٕ درجہٕ تھاوان ساروِیو امتو کھۄتہٕ؟ خداین ووٚننس، موسیٰ، اتھ چھِ کینٛہہ وجوہات۔ کیٛاہ کیٛاہ؟ اکھ آسہِ امت محمدیس منٛز نماز، جماعت، جمعہ وغیرہ۔ ٲخرس پٮ۪ٹھ ووٚننس، تتہِ آسہِ عاشورہ۔ یہِ چھَنہٕ سٲنۍ روایت کینٛہہ۔ تتہِ آسہِ عاشورہ۔ اچھا، عاشورہ۔ دوٚپنس، بوز، یُس تہِ عاشور کہِ دۄہ گِریہ کرِ حضرت رسول اکرم سٕنٛدِس صلی اللہ علیہ وآلہ وسلم سٕنٛدِس نیٚچوِس تہٕ زُرِس پٮ۪ٹھ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب گژھان۔ یِم مجلس چوٗنٛکہِ اَسہِ میجہِ مُفتٕے، تَوَے چھِنہٕ اَسہِ اَمِچ قدر پاے۔ اَسہِ میجہِ مُفتٕے۔ یِمن وۄنۍ، یِم وُنہِ بیٚکہِ فقہٕکۍ چھِ، تِمن پیوٚو کنوٲٹ گژھُن۔ تِمن پیٚیہِ پننہِ سوسایٹی منٛز ملامت برداشت کرٕنۍ۔ تِمن سۭتۍ ژٔٹِکھ رشتہٕ، تِمن دِتُکھ آزار، تِمن دِژٕکھ اذیت، تِمن چھِ گامس منٛز مٕکرِ نظرِ وٕچھان۔ تِمو بدلوو پنُن فقہ۔ پتہٕ ییٚلہِ تِم مجلس منٛز یِوان چھِ نا، تِمن چھُ مٔلۍ پیوٚمُت یہِ کار۔ ژےٚ تٔمِس چھُ مُفتٕے میلیومُت۔ توے چھِنہٕ اَسہِ قدر قۭمتھ مجلس ہٕنٛز پاے کِہیٖنۍ۔ یِمن مجالسن ہٕنٛز قدر قۭمتھ اگر تۄہہِ پاے لگاونٕے چھو، یِمن شعائر حسینٕچ قدر قۭمتھ پاے لگاونٕے چھو، یِم فرش عزاہٕچ قدر قۭمتھ تہٕ ویلیو اگر پاے لگاونٕے چھو، تِمن پرٛژھِو یِم کنوٲٹ گٔژھِتھ شیعہ بنان چھِ۔ پتہٕ ؤنِوکھ اتھ کوٗتاہ مزہ چھُ، تۄہہِ کِتھ پٲٹھۍ پیوٚو یہِ؟ تِمن چھُ مٔلۍ پیوٚمُت یہِ۔ تِمن چھُ واریاہ پیوٚمُت دیُن اتھ، تِمن چھُ واریاہ پیوٚمُت خرچاوُن اتھ۔ أسۍ چھِ پونٛسہٕ دِتھ مِنت تھاوان امام حسینس۔ اسہِ منٛز اوس بوٚڑ بارٕ اکھ مجتہدہ اکھ، أمۍ سُنٛد ناو چھُ مےٚ ییٚتٮ۪ن لیکھِتھ، اگر مےٚ ییٚتٮ۪ن یاد روٗد، اصفہانُک اکھ حضرت آیت اللہ زہیر اصفہانی، زہیر اصفہانی۔ أمِس اوس عادتھٕے محرمس صفرس کرِ ہے صُبحٲے صُبحٲے مجلس گرِ، صُبحٲے نمازِ صبح پتے۔ پتہٕ یِم لُکھ اور صُبحٲے مجلس یِہن، تِمن اوس دِوان یہِ تتہِ پتہٕ ناشتہٕ، صُبحُک ناشتہٕ نا، ژوٚٹا، چایا، تھٔنیا، ٹھوٗلا۔ پونٛسہٕ اوس دِوان یِہوٚے حضرت آیت اللہ اصفہانی۔ اَکہِ دۄہ چھُ کُرسی پٮ۪ٹھ بِہِتھ تہٕ یِم مہمان پیٚیہِ صُبحٲے سُلے ؤتھِتھ کَرٮ۪کھ مجلس، مگر یِم اِستاد وٲلۍ چھِنہ، یِم ژوٚٹ بٲگراوان ٲسۍ، چاے بٲگراوان ٲسۍ، تِم چھِنہٕ کُنے، تِمن گوٚو ژیر۔ آیت اللہ اصفہانی ووٚتھ پانے تھوٚد، عبا ترٲوٕن یوکُن، وۄنۍ لٲجِن پانے چاے بٲگراوٕنۍ، وۄنۍ لٲجِن پانے ژوٚٹ بٲگراوٕنۍ، وۄنۍ لٲجِن پانے ٹھوٗل بٲگراوٕنۍ۔ پگاہ ییٚلہِ شوٚنٛگ، خوابس منٛز وٕچھُن صدیقۃ شہیدہ، اُمِ ابیہا، انسیہ حورا، بتول العذرا، فاطمۃ زہرا سلام اللہ علیہا۔ دوٚپنس، آیت اللہ اصفہانی، امہِ برونٛہہ اوسُکھ ژٕ پونٛسے یٲتۍ خرٕچ کران۔ آ، اسہِ اوسُکھ ژٕ ٹوٹھ، مگر سون نوکر بنیوکھ آز۔ یا زہرا، کِتھ پٲٹھۍ؟ بہٕ اوسُس پونٛسہٕ دِوان تُہنٛدِ وتہِ، میانٮ۪ن پونٛسن ٲسۍ لُکھ کھٮ۪وان چٮ۪وان، میانٮ۪ن پونٛسن پٮ۪ٹھ اوس مجلس امام حسین برگزار گژھان، اوس، آ، ژےٚ اوسُے پونٛسہٕ دِوان، مگر پانہٕ اوسُکھ نہٕ تھوٚد وۄتھان کِہیٖنۍ۔ آز بنیوکھ سون نوکر، ییٚلہِ ژےٚ پننہِ اتھٕ عزادارس ترٛیش دِژٕتھ، ییٚلہِ ژےٚ پننہِ اتھٕ عزادارس چاے ترٲوٕتھ برونٛہہ کُن، وۄنۍ بنیوکھ سون نوکر۔ ییٚلہِ یِمن شہداہن متعلق شہید حججی، محسن حججی، یُس داعشن مور، داعشن کوٚر شہید، پتہٕ کوٚر خداوندِ کریٖمن تتھ سٲرسٕے داعشس تلُک پٮ۪ٹھ۔ اند ہٮ۪تھ گِرٲوٕن سۄ داعش، زمین بوس گٔے داعش۔ کیازِ یِہٕنٛز بُنیادٕے آسان چھِ بٲطلس پٮ۪ٹھ، تِمن چھُ ٲخٕر کار میٚژِ پٮ۪وان وسُن۔ سۄ ٲس بُنیاد بنٲومٕژ بٲطلس پٮ۪ٹھ۔ مگر ییٚلہِ تِمو یُس داعشن شہید کوٚر، شہید محسن حججی، پتہٕ ییٚلہِ تٔمۍ سٕنٛدِس اتھ لیکھان چھِ نا، تٔمۍ سٕنٛدِ زندگی ہُنٛد کارنامہٕ، زندگی منٛز چھُ تٔمۍ سٕنٛدِ لیکھان کہِ أمِس اوس عادتھٕے، ییٚلہِ سٲری مجلس عزا مۄکلاوہن، شہید حججی اوس پراران دروازس تل، پتہٕ اوس یِمن سارنٕے ونان، نہ، بٲگرٲیِو تُہۍ ترٛیش، دِیِو تُہۍ بتہٕ، کٔرِو تُہۍ عزادٲری، مےٚ دِیِو ییٚتی روزنہٕ، یۄس ساروی کھۄتہٕ سخ کٲم سۄ دیٖزیو مےٚ۔ عزادٲری منٛز ساروی کھۄتہٕ سخ کٲم سۄ دیٖزیو مےٚ۔ پتہٕ ساروی کھۄتہٕ سخ کٲم کیٛاہ ٲس؟ بٔڑۍ بٔڑۍ تِم منجولہٕ، بٔڑۍ بٔڑۍ تِم ظروف، بٔڑۍ بٔڑۍ تِم برتن اوس شہید حججی کُنسٕے زٔنِس چھلان، کٲنٛسہِ اوس نہٕ دِوان چھلنہٕ۔ پانے اوس چھلان۔ کٲنٛسہِ اوس نہٕ بیٚیہِ دِوان چھلنہٕ۔ دَپان اوس، نہ، یہِ سعادت دِمہٕ نہٕ بیٚیہِ کٲنٛسہِ بہٕ۔ یہِ گژھٕ بہٕ کُنُے زوٚنُے پانسٕے رَٹُن۔ خۄدایَن تہِ وٕچھ انعام کیٛاہ دیُتنَس۔ انعام دیُتنَس، یعنی تَتھ مقامَس واتنووُن، یہِ گوٚو شہید در راہِ۔ ساروی کھۄتہٕ تھوٚد مقام چھُ شہیدَس۔ ییٚلہِ شہید سُنٛد اکھ خوٗنہٕ قطرٕ زٔمیٖنَس پٮ۪ٹھ پٮ۪وان چھُ، اَمے وِزِ چھُ خۄداوندِ کریٖم ستھ انعام أمِس أتی گفٹ کران، ستھ انعام۔ تہٕ تِمو ستو انعامو منٛز چھُ گۄڈٕنیُک انعام کہِ یِم تہِ گۄناہ، یِم تہِ خطا آسن أمۍ انجام دِتمٕتۍ، تِم سٲری چھُ خۄداوندِ کریٖم اَمے وِزِ بخشان۔ لہذا اگر أسۍ عام لیولہِ پٮ۪ٹھ بتہٕ دِمو گرِ، کُنہِ ساتہٕ چھُ آسان کٲنٛسہِ، ہے، مےٚ ہسا گوٚو خۄش، رِشتہٕ دار بیٚنہِ اَنَن بُلٲوِتھ، بوے اَنَن بُلٲوِتھ، فلٲنۍ اَنَن بُلٲوِتھ، تٔمِس دِمہٕ بہٕ گرِ بتہٕ۔ اَتھ چھِ پنٕنۍ ثواب الگ۔ وۄنۍ ییٚلہِ امام حسینس علیہ السلام سٕنٛدِس ناوس پٮ۪ٹھ گرِ بتہٕ یی دِنہٕ، اَمہِ کٮ۪ن ثوابن چھُنہٕ شُمارا، ٹوٹل چھُنہٕ کانٛہہ شُمارا۔ اَتھ کوٗتاہ تھزر چھُ، یعنی گۄڈٕنیُک دعوت، اسلامُک گۄڈٕنیُک دعوت، دعوت ذوالعشیرہ۔ گۄڈٕنیُک دعوت کٔمۍ کوٚر؟ حضرت رسول اکرم۔ کمن کوٚرُن؟ قریشن، مشرکن۔ أنِن سٲری بُلٲوِتھ۔ تتہِ کیٛاہ دیُتنکھ؟ گۄڈٕ کیٛاہ دیُتنکھ؟ بتہٕ۔ یعنی یہِ تِم کھٮ۪وان ٲسۍ، تی دیُتنکھ۔ پتہٕ کوٚرنکھ دیٖنُک تبلیغ۔ پتہٕ ووٚننکھ یہِ تٔمِس وَنُن اوس۔ گوٚو، اسلام چھُ اتھ باضٲبطہٕ جاے دِوان۔ اتھ کیٛازِ یہِ چھُ شعائر حسینیو منٛز اکھ شعار۔ شعائر حسینی۔ یہِ سورُے چھُ اَسہِ قرآن، سٲنۍ بُنیادٕے چھِ اہل تشیع ہٕنٛز بُنیاد چھُ قرآنس پٮ۪ٹھ۔ قرآن نٮ۪بر چھِنہٕ أسۍ کینٛہہ۔ ودُن۔ ودُن، ماتم کرُن۔ حضرت یعقوبن ووٚد۔ کۭتِس کالس ووٚدُن؟ 36 ؤرین ووٚد حضرت یعقوبن علیہ السلام۔ تُہۍ وٕچھِو عزادٲری ہٕنٛز اہمیت۔ 36 ؤرین ووٚدُن، کٔمِس پٮ۪ٹھ ووٚدُن؟ حضرت یوسف۔ حضرت یوسف علیہ الصلوۃ والسلام، حضرت یعقوبس چھا پَے یہِ چھُ گُزریومُت کِنہٕ یہِ چھَس پَے یہِ چھُ زِندَے؟ مگر توتہِ چھُ وَدان۔ زِندسٕے پٮ۪ٹھ چھُ توتہِ وَدان۔ چھُنہ؟ عزادٲری چھُ حضرت یعقوب کران کٔمِس پٮ۪ٹھ؟ زِندس پٮ۪ٹھ۔ پتہٕ ییٚلہِ علامہ اقبالس سُہ ہاس آیہِ گنٛڈنہٕ، علامہ اقبالس متعلق چھُ اکھ شعر گژھان منسوب، سُہ چھُنہٕ علامہ اقبالن فرمومُت کِہیٖنۍ، "ہم زندہ و جاوید کا ماتم"، یہِ چھُنہٕ علامہ اقبالن فرمومُت۔ نیٖرِو گٔژھِو کٔرِو سٔرٕچ۔ یُس اقبال رحمتہ اللہ علیہ یہِ ونہِ کہِ "رمزِ قرآن از حسین آموختیم"، مےٚ ہیوٚچھ قرآنُک رمز تہٕ قرآنُک راز امام حسینس نِش، سُہ ہیٚکہِ نہٕ یِژھ کتھ لیکھِتھ کِہیٖنۍ۔ خۄدایَن کوٚر نہٕ منع حضرت یعقوبس کِہیٖنۍ۔ دوٚپنس، نہ، فہو کظیم، ژےٚ کوٚرُتھ صبر۔ ییٚلہِ ودُن چھُنہٕ بے صبری کینٛہہ، ودُن چھُ صبرٕچ علامت۔ یِتھے پٲٹھۍ یعقوب کربلا، بیمارِ کربلا، سید الساجدین، حضرت امام زین العابدین کربلا پتہٕ روٗد 40 ؤرین ودان۔ سید ابن طاووس لیکھان، "ان زین العابدین بکا علی ابیہ"، بے شک امام زین العابدین علیہ الصلوۃ والسلام ووٚد پننِس بابس پٮ۪ٹھ 40 ؤرین۔ اگر غذا یی ہے پتہٕ کربلا پتہٕ بیمارِ کربلاہس برونٛہہ کُن اننہٕ، بیمارِ کربلا اوس اتھ غذاہس کُن وُچھتھٕے وُچھان، زارو قطار اوس ودان، زار زار اوس ودان۔ پتہٕ ٲسِس دپان، "مولا، ودان کیازِ چھُو؟ ماتم کیازِ چھُو کران؟" زین العابدین بیمارِ کربلا اوس ونان، "ودنا بہٕ، ییٚتہِ ہا روو حضرت یعقوبس اکھ یوسف۔ ییٚتہِ روو حضرت یعقوبس اکھ یوسف، تٔمۍ ووٚد 40 ؤرین۔ مگر مےٚ ؤنۍ تو، مےٚ چھُنا وَدُن، مےٚ کۭتیاہ یوسف رٲوۍ؟" ودنا بہٕ، ودنا بہٕ، مےٚ کۭتیاہ یوسف رٲوۍ کربلاہس منٛز، کۭتیاہ یوسف وٕچھُن أچھن تل مران، ودنا بہٕ۔ عزادارانِ حسین، اُمتس روٗد ضد اکھ رسول اکرم سُنٛد۔ اُمتن کیٛاہ کوٚر یہِ؟ پتہٕ ہورُن سُے ضد رسول اکرم سُنٛد تٔمۍ سٕنٛدٮ۪ن کورٮ۪ن پٮ۪ٹھ۔ ییٚلہِ تۄہہِ کانٛہہ ونیو، "تُہۍ کیٛازِ چھِو محرمس ودان؟" جواب دیٖزیوس، "أسۍ چھِ ودان رسول کریم سٕنٛدِس گرس۔" کیٛاہ گوٚو اتھ گرس؟ امیر المومنین سُنٛد ضد آو ہورنہٕ امیر المومنین سٕنٛدٮ۪ن کورٮ۪ن۔ ییٚمہِ گرن دُنیاہس پردٕ ووٚن، پردٕ ہیٚچھنوو، تَمے گرچہِ کورِ آیہِ بے پردٕ کڑنہٕ بازر۔ أسۍ ودہو۔ اگر کربلاہس منٛز فقط امامٕے یوت شہید آسہِ ہا آمُت کرنہٕ، أسۍ ودہو یوت۔ مگر تیُتُے یوت نہٕ کینٛہہ۔ تِم مخدراتِ عصمت آیہِ بازرن پھِرناونہٕ، یِہُنٛد قد تہِ اوس نہٕ کٲنٛسہِ وُچھمُت۔ بازرن آیہِ پھِرناونہٕ۔ دوٚیِمہِ محرم ووت امام حسین کربلا۔ مگر کربلا واتنہٕ برونٛہہ یان اتھ زٔمیٖنہِ پٮ۪ٹھ رُکیو سید الشہداء، دپان، أمۍ کوٚر معلوٗم یتھ زٔمیٖنہِ کیٛاہ چھِ ونان۔ دوٚپس، غاضریہ چھِس ونان۔ یتھ زٔمیٖنس چھِ نینوا ونان، یتھ زٔمیٖنس چھِ شط الفرات ونان۔ پتہٕ ووٚنہس، یتھ چھِ کرب و بلا ونان۔ کربٕچ داستان، بلاین ہٕنٛز داستان، مصیبتٕچ داستان۔ گویا سید الشہداء ووٚتھ سوارِ بدلاین، گُر چھُنہٕ پکان برونٛہہ کُن کینٛہہ، أنِکھ بیٛاکھ گُر أمۍ سٕنٛدِ خٲطرٕ، بیٛاکھ رہوار اوٚنُکھ۔ امام حسین چھُ اتھ رہوارس پٮ۪ٹھ تہِ سوار گژھان، یہِ رہوار چھُنہٕ برونٛہہ کُن مانان پکُن۔ امہِ پتہٕ اوٚنُکھ بیٛاکھ رہوار، مگر أتھۍ منٛز ووٚتھ سید الشہداء بۄن۔ اتھ سیٚکہِ پٮ۪ٹھ ووت، یہِ سیٚکھ تُجن کربلٕچ اتھس کٮ۪تھ۔ یان امام حسینن یہِ سیٚکھ اتھس کٮ۪تھ تُج، دپان مُشک ہیٚژنس، پتہٕ مٔژھٕن یِہوٚے سیٚکھ رویس۔ رویس مٔتھِتھ سید الشہداء ونان، "انا للہ و انا الیہ راجعون۔" مظلومِ کربلاہن ییٚمہِ وِزِ انا للہ پوٚر، ییٚمہِ وِزِ انا للہ پوٚر، محملس چھِ أنٛدرٕ کنہِ زینب کبریٰ۔ زینب کبریٰ ؤژھ حضرت عباسس، "عباس، مےٚ وَن، میٲنۍ بٲے کیازِ پٔر آیتِ استرجاع؟ آیتِ استرجاع کیازِ پٔرٕن؟" دپان حضرت عباس آو، دوٚپنس، مولا، بیٚنہِ گٔیے مضطرب تہٕ پریشان۔ حضرت عباس آیہِ واپس۔ امام حسینن ووٚتھ جناب زینبس، دوٚپنس، زینب، بہٕ ونے مےٚ کیازِ کوٚر انا للہ، مےٚ کیازِ کوٚر آیتِ استرجاع۔ ییٚلہِ جنگِ صفین اوس، میون بابہٕ امیر المومنین درٛاو یپٲری، ییٚمے مٲدان مٔنٛزۍ درٛاو۔ یتھ مٲدانس منٛز ووٚتھ بۄن، گۄڈٕ تُجِن یِہوٚے خاک، کوٚرنس بوسہٕ۔ پتہٕ پرن زٕ رکٲژ نٮ۪ماز ییٚتٮ۪ن۔ پتہٕ ووٚنُن انا للہ۔ پتہٕ اوٚننس بہٕ نزدیٖک، گاہے اوسُم ۂٹِس بوسہٕ کران۔ یار یاور آیس، مولا، یتھ جایہِ کیازِ ؤتھِو بۄن؟ امام حسین کیازِ اوٚنوَن؟ بوسہٕ کیازِ چھُ کوٚرنس؟ تور دیُتنم امیر المومنینن جواب، یہِ چھےٚ سۄ زٔمیٖن، یتھ زٔمیٖنس پٮ۪ٹھ میٲنِس حسینُن خوٗن یی ہارنہٕ۔ یا علی، یتھ کربلہٕ خاکہِ وٕچھ تُہۍ چھِو ونان انا للہ، اتہِ یی امام حسینُن خوٗن ہارنہٕ، یہِ بنہِ غریٖبن ہُنٛد قبرستان۔ اتہِ یِن اسیٖر کرنہٕ، اتہِ یِن رسوٗلِ خۄدایہِ سٕنٛزن کورٮ۪ن ژادرٕ نِنہٕ۔ عزادارانِ مظلوٗمِ کربلا، مولا واسطہٕ چھی زٔمیٖنہِ کربلہُک۔ أسۍ چھی آمٕتۍ ہلم ہٮ۪تھ۔ مولا ہلمن کٮ۪تھ چھی حاجات۔ أسۍ چھِ رنگ رنگ مشکلاتن منٛز گیٖر۔ واسطہٕ چھی جناب زینب سٕنٛدِ عظمتُک۔ سانٮ۪ن مشکلاتن آسان، سانٮ۪ن دادٮ۪ن کر دوا، سانٮ۪ن مرضن شفا۔ دپان یانۍ سید الشہداء میدانِ کربلاہس منٛز ووت، دپان دٔچھِنۍ دِژٕن نظرا، کھووُر دِژٕن نظرا، اتہِ چھُنہٕ سیٚکہِ صحرا ورٲے کِہیٖنۍ۔ سُنسان رٲگِستان۔ بعض مورخین لیکھان کھوژوُن رٲگِستان۔ کینٛہہ زنٛڈ، دوٗرِ دوٗرِ کینٛہہ کھۄرمہٕ کُلۍ۔ کینٛہہ زنٛڈ، دوٗرِ دوٗرِ کینٛہہ کھۄرمہٕ کُلۍ، بیٚیہِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ، یعنی تِم ٹھِنگہٕ یتھ ونان چھِ أسۍ، تھزر ہی پہاڑ، لۄکٕٹۍ لۄکٕٹۍ پہاڑ۔ امام حسین علیہ السلامن سوٗز حضرت عباس، دوٚپنس، عباس، ژٕ وٕچھ کانٛہہ قبیلہ چھا آباد ییٚتہِ؟ حضرت ابوالفضل عباس، علمدار حسینی، درٛاو پننِس گُرِس پٮ۪ٹھ، دوٗر وٕچھُن اکھ قبیلہ اکھ آباد۔ نزدیٖک گوٚو، یِم قبیلٕکۍ تمام بچہِ درٛاے استقبالس بُتھِ۔ یِمن چھنہٕ پَے یہِ مسافر کُس چھُ۔ یِمن گٔے شاید راے، کُس تام مسافرا چھُ، أمِس چھِ وَتھ ڈٔجمٕژ۔ یہِ ما پَے، یہِ ہا چھُ امیر المومنین سُنٛد نوٗرِ نظر، جناب زہرا سُنٛد نوٗرِ دیٖد۔ أمِس نا چھنہٕ وَتھ ڈٔجمٕژ، یہِ ہا اوٚنُکھ بُلٲیِتھ کوٗفیو۔ دَپان یانۍ ووت، حضرت عباسن ووٚننکھ، ییٚمہِ قبیلُک مٲلِک سردار کُس چھُ؟ یہِ چھُ دوٗرِ قبیلہ اکھ کربلہٕ کِس مٲدانس منٛز آباد۔ اتہِ کوٚڑُکھ یہِ سردار نٮ۪بر، بُزرگا اکھ۔ أمۍ بُزرگن ترٲو نظرا۔ عباس علیہ السلام ووٚنُس، تُہۍ کُس قبیلہٕ چھِو؟ دوٚپنَس، أسۍ چھِ ونان قبیلے بنی اسد۔ دوٚپنَس، یہِ زٔمیٖن چھا تُہنٛزٕے؟ دوٚپنَس، آ۔ یہِ سٲرٕے نینوا چھِ سٲنۍ ملکیت۔ یہِ سٲرٕے نینوا چھِ سٲنۍ زٔمیٖن۔ حضرت عباسن ووٚننس، میون سردار چھُ یژھان ژےٚ سۭتۍ ملاقات کرُن۔ یہِ بُزرگ ووٚتھُس، أمۍ بنی اسدٕکہِ قبیلُک بُزرگ، دوٚپنس، چون تہِ چھا کانٛہہ سردار یُس یُتھ خوبرو جوان آسہِ، یُتھ قد قامت جوان آسہِ؟ مےٚ باسان، ژٕ چھُکھ ذُریاتِ نبیو منٛز۔ ژےٚ تہِ چھُے کانٛہہ سردار؟ دوٚپنس، مےٚ چھُ اکھ سردارا اکھ، بہٕ اننے سُہ یوٗرۍ۔ دپان، قبیلے بنی اسدٕکۍ درٛاے سٲری استقبالس۔ امام حسین آو برونٛہہ کُن۔ وۄنۍ کوٚرُن سودا زٔمیٖنُک، مےٚ چھِ زٔمیٖن مٔلۍ ہیٚنۍ۔ دپان، یہِ سردار ووٚتھُس، دوٚپس، اے شخص، یہِ زٔمیٖن مہ ہےٚ مٔلۍ، یتھ زٔمیٖنہِ پٮ۪ٹھ چھُنہٕ قرار۔ یُس تہِ یور یِوان، سُہ سُہ چھُنہٕ ییٚتہِ راتس مانان روزُن۔ دوٚپہس، کیٛازِ؟ دوٚپُس، ییٚتہِ چھُ اضطراب، ییٚتہِ چھِ شام پٔتۍ آلو آلو گژھان۔ شام پتہٕ چھُ آلو گژھان، سانہِ یِم مستوٗرات چھِ بوزان، کۄس تام بیوہ چھِ یِوان اَکہِ پہاڑ پٮ۪ٹھ بیٚکِس پہاڑس، دپان، میانہِ پٲترا کتہِ چھو؟ عزادارانِ مظلومِ کربلا، امام حسین وۄنۍ ما ونہِ، یہِ چھےٚ میٲنۍ دٮ۪د فاطمہ زہرا۔ توے یِم وٕنکٮ۪ن زوار گژھان چھِ کربلا، یِم چھِ ونان، اتھ زٔمیٖنس پٮ۪ٹھ چھُ اضطراب، اتھ زٔمیٖنس پٮ۪ٹھ چھُنہٕ قرار کینٛہہ۔ کیازِ؟ اتہِ چھِ ژھرٛٹھ دِتمٕتۍ جناب زہران۔ سُہ منظر کوٚرُم یاد، ییٚمہِ وِزِ شُمُر گوٚو امام حسین سٕنٛدِس سیٖنس پٮ۪ٹھ سوار، سیٖنس پٮ۪ٹھ گوٚو سوار۔ اکھ رٲویہ چھُس أتی، دپان چھُس، شُمرا آر ییٖتنَے، اے، یہِ ہا ترٛٮ۪ن دۄہن ہُنٛد ترٛیش ہوٚت۔ تو أمۍ نا ترٛیش چٔمسٕے۔ شُمرا نظر ترٛاو، أمِس آو وُٹھ ہوٚکھمٕتۍ۔ أمِس آو وُٹھ ہوٚکھمٕتۍ۔ وُٹھن پٔتٕر لٔجمٕژ۔ اگر جانور تہِ مارون، جانورس چھِ گۄڈٕ ترٛیش دِوان۔ اے، یہ امام عالم، اے، ترٛیش دِ ہسنا۔ رٲوی ونان، بہٕ گوس فرات کُن، مےٚ اوٚن آب۔ مےٚ دوٚپ، امام حسین گوٚژھ نہٕ ترٛیش یوت نیرُن۔ ؤلۍ آب ہٮ۪تھ واپس آس۔ مےٚ وُچھ شُمرن کوٚرمُت کار تمام۔ اتھس کٮ۪تھ امام حسینُن سر شُمرس۔ مےٚ ووٚنمس، بدبختا، ہے شُمرا، یہِ ترٛٮ۪ن دۄہن ہُنٛد ترٛیش ہوٚتُے اوس۔ ہے ترٛیش دِژتھس نا۔ مگر شُمرس وُچھم تھار ژامٕژ۔ شُمرس وُچھم نٹھ ژامٕژ۔ دوٚپمس، شُمرا، نٹھ کیازِ ژایے؟ دوٚپنس، کیٛاہ ونے؟ ییٚلہِ مظلوٗمس سر کوٚرمس جُدا، دٔچھِنۍ تہِ اوسُم آلو گژھان، کھووُر تہِ اوسُم آلو گژھان۔ کۄس تام بیوہ آیہِ، دپان چھم، شُمرا، میٲنۍ حسینن کیٛاہ کھوٚے ژےٚ؟ عزادارانِ حسین، یہِ آیہِ سۄرگہٕ پٮ۪ٹھ فاطمہ زہرا۔ واز کربلا، واویلا، واویلا۔ کیٛاہ حال ووٚننس؟ یِمن مالٮ۪ن لۄکٕٹۍ لۄکٕٹۍ گوَر، لۄکٕٹۍ لۄکٕٹۍ کورِ برٛونٛہہ کنہِ چھِ۔ یِم کرن تِمن نظر۔ یِمن چھِنہ تِم پان یاد۔ أمۍ ووٚن، أمۍ جناب زینب ووٚن پننہِ بیٚنہِ، بیٚنہِ، ژٕ چھَکھا آمٕژ آز یور؟ أمۍ ووٚن، روزِ